يقول الله عز وجل: يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون۔ ایمان انن والیو، أتھۍ پٮ۪ٹھ ٲسۍ أسۍ بوزان ییٚتٮ۪ن اللہ تعالیٰ سٕنٛدۍ اقوال تہٕ پیغمبر کریم صلی اللہ تعالیٰ علیہ وآلہ وسلم ہٕنٛدۍ اقوال۔ یہِ کینٛژھا حُکم کوٚر اللہ تعالیٰ ہن اَسہِ، تَتھ پٮ۪ٹھ دِنۍ اَسہِ عمل کرنُک توفیٖق۔ بیٚیہِ یہِ نبی سردارو حُکم کوٚر، تَتھ پٮ۪ٹھ دِنۍ عمل گژھنُک توفیٖق کٔرِن اللہ تعالیٰ عطا۔ اور ییٚمہِ نِش اللہ تعالیٰ ہن نہی کٔر، ممٲنیت کٔر، بیٚیہِ نبی کریم صلی اللہ علیہ وسلمو ممٲنیت کٔر، تَمہِ نِش دِیِن اَسہِ دوٗر روزنُک توفیٖق۔ رمضانُک رٮ۪تھ چھُ وٕنکیٚس چلان۔ اللہ جل وعلا چھُ بیان کران کہِ کتب علیکم الصیام، تۄہہِ پٮ۪ٹھ یُس رمضان آو فرض کرنہٕ، یعنی فرض علیکم الصیام کما کتب علی الذین من قبلکم، تِتھے پٲٹھۍ آو یہِ تۄہہِ پٮ۪ٹھ فرض کرنہٕ، لیکھنہٕ، یِتھ پٲٹھۍ یہِ تۄہہِ بٕتھمٮ۪ن لوٗکن پٮ۪ٹھ اوس آمُت لیکھنہٕ، فرض کرنہٕ۔ کمہِ موٗجوٗب؟ لعلکم تتقون، تاکہِ تُہۍ بٔنِو مُتقی۔ مۄختصر پٲٹھۍ چھِ اَکٲے کَتھ، رمضان کِس یَتھ رٮ۪تَس، یِم 30 دۄہ چھا یا 29 دۄہ چھا، اللہ تعالیٰ چھُ یَژھان تۄہہِ تہٕ مےٚ نِش تقویٰ، کہِ وۄنۍ گژھکھ ژٕ رمضانَس اندر مُتقی تہٕ پرہیزگار بَنُن۔ بعض اوقات چھِ بٔرِتھ کِتاب اِنسان وٕچھان، دَپان، ہَتہٕ حظ فلسفے رمضان یہِ کیٛاہ چھُ؟ بلکہِ فلسفہٕ کھۄتہٕ چھُ زیادٕ بہتر لفظ حکمت رمضان۔ حکمت رمضان، فلسفے رمضان تہِ کٔرۍتوس ناو۔ یہِ سورُے اورٕ یورٕ، یورٕ اورٕ نژنٲیِتھ چھُ اَکوے لفظ نیران معنی کہِ اے اِنسانا، ژٕ بَن مُتقی۔ یِہوٚے چھُے رۄب یَژھان کہِ ژٕ بَنَکھ تقویٰ شعار۔ یہِ چھُ مقصد رمضان۔ اور اگرے کٲلۍ کٮ۪تھ وارٕ کارٕ انشاء اللہ المستعان عیٖد نٮ۪ماز، مطلب چاہے جمعہ گژھِ ہا عیٖد یا بٹوار گژھِ ہا عیٖد، پتہٕ آسہِ رمضان پتہٕ میٲنۍ حالت بیٚیہِ تِژھٕے یِژھ مےٚ رمضان برونٛہہ ٲس۔ معنی کیٛاہ گوٚو؟ رمضان چھا قبوٗل گوٚمُت کِنہٕ ضایع گوٚمُت؟ کھوٗژزیو نہٕ کینٛہہ، ییٚتہِ کُس چھُ وۄپَر؟ شاباش۔ بہٕ چھُس تیُتھُے رمضان برونٛہہ یُتھ اوسُس، رمضان کٮ۪ن 30 دۄہن کیٛاہ تام باسیو مےٚ تبدیٖلی ہِش۔ تُہۍ چھِو دَپان، تبدیٖلی کیٛازِ گٔے پٲدٕ؟ کیٛازِ رمضان پتہٕ چھُس نا بہٕ بیٚیہِ تیُتھُے یُتھ بہٕ رمضان برونٛہہ اوس۔ اَسہِ چھِ أڑۍ لُکھ آسان تِم تہِ، یِم نا تِم کھران چھِ آسان، دَپان، نہ حظ، وۄنۍ چھِ دۄہ ژور، ژٕ دِ مےٚ یَلہٕ گژھنَس دۄہہِ ژورِ بعد، بہٕ ہاوَے ژےٚ أمِس کۄس ٹاسراے کَرٕ بہٕ۔ اَتہِ چھُ پٮ۪وان یاد، ہے لگہٕ ہا رسوٗلِ پاک صلی اللہ علیہ وسلم سٕنٛدِس فرمانس، تِمو چھُ پوٚز ووٚنمُت کیٛاہ؟ اذا دخل رمضان، ییٚلہِ رمضان چھُ نا دٲخل گژھان، فتحت ابواب الجنہ، جنتٕکۍ دروازٕ کیٛاہ چھِ یِوان کرنہٕ؟ ؤتھۍ ترٛاونہٕ، یَلہٕ ترٛاونہٕ۔ اَمیُک معنی گوٚو، کَہَن رٮ۪تن کیٛاہ اوس جنتٕکۍ دروازٕ؟ ہاں؟ تیٚلہِ کیٛازِ چھِ کَہَن رٮ۪تن آسان جنتٕکۍ دروازٕ بنٛد؟ اور وغلقت ابواب النار، اور جہنمٕکۍ دروازٕ چھِ یِوان کرنہٕ بنٛد۔ کر؟ رمضانس اندر۔ اَمیُک معنی گوٚو، 11 رٮ۪تن کیٛاہ چھِ رمضانٕکۍ دروازٕ آسان تیٚلہِ یَلہٕ؟ حالانکہِ یِنہٕ کانٛہہ مانان یہِ دَپہِ، اگر حظ رمضانس منٛز موٗد کانٛہہ تہٕ سُہ گژھی نہٕ کُن، اَتہِ چھُ جنتٕے یوت یَلہٕ۔ تہٕ رمضان ورٲے اگرے موٗد کانٛہہ، جنت چھُ بنٛد تہٕ سُہ گژھِ سیوٚدُے جہنمسٕے۔ وُنہِ گوٚو نہٕ جنتسٕے کانٛہہ، نہ گوٚو وُنہِ جہنمسٕے کانٛہہ۔ جنت تہٕ جہنمس گژھِ انسان محشر پتہٕ حظ۔ البتہ عزتاً، وقاراً، احتراماً چھُ رمضانس اندر جنتٕکۍ دروازٕ یِوان یَلہٕ تھاونہٕ، عزتاً وقاراً، اور جہنمٕکۍ دروازٕ یِوان کرنہٕ بنٛد۔ اور فرمو رسول اللہ صلی اللہ علیہ وسلم، وصفدت الشیاطین، اور شیطان، یعنی یِم بٔڑۍ بٔڑۍ سردار چھِنہ شیطان ہٕنٛدۍ، تِم کیٛاہ چھِ یِوان کرنہٕ؟ بنٛد۔ اَتہِ چھُ منٛزٕ اَسُن یِوان، دَپان، ہے، مےٚ چھُ ہمساے کُس تام یا رِشتہٕ دار کُس تام یا دوس کُس تام، دوٚپُن، ہے، بہٕ چھُسے یِمن پانٛژن دۄہن بنٛد حظ۔ یِمن دۄہن پَزِ نہٕ مےٚ تھوڑا اورٕ یورٕ کَرُن کِہیٖنۍ، اِنشاءاللہ کٲلۍ کٮ۪تھ گژھِ عیٖد، بہٕ ہاوٕ أمِس پَتہٕ، أمِس تارٕ بہٕ سٔتِم پٔتِم فِکرِ۔ اَتہِ تَرن فِکرِ، ژٕ تہِ چھُکھ اوسمُت تِمو بَڑیو منٛز اَکھا بنٛد تھوٚمُت رۄبَن، وۄنۍ ترٛوونکھ یَلہٕ۔ یہِ چھُنہ سیوٚد تَران فِکرِ حظ۔ اَڑیو چھُ تھوٚمُت تصوُر کٔرِتھ، نہ حظ، بہٕ اوسُس کینٛہہ کھرانچہِ کامہِ کَران، مٔکرِ کامہِ، تہٕ رمضان موٗجوٗب چھُس بہٕ بنٛد، رمضان گٔژھِنۍ اِنشاءاللہ ژٕ وٕچھ شامنَسٕے تھاوٕ بہٕ تَتھ ساے ترٛٲوِتھ بیٚیہِ۔ معنی گوٚو، ژٕ چھُکھ، یہِ چھُ تِہُے، سبحان اللہ تعالیٰ علیہ۔ یہِ معاملہٕ اَسہِ سۭتۍ گژھِ حظ۔ اَڑٮ۪ن چھِنہٕ وٕنکیٚسٕے نیت، دَپان، نہ حظ، وۄنۍ چھُنہٕ مےٚ وَنُن وَنُن کینٛہہ، تہٕ مےٚ چھُ تی اِرادٕ۔ ژٕ تھٲیزِ یاد کہِ، مطلب، سُدھار چھُنہٕ تہِ رۄب سٕنٛدِس دربارَس منٛز یہِ، پنٛنِس وجوٗدَس کٔرِو پٲکی اختیار۔ لعلکم تتقون۔ اگرے رمضان پتہٕ بہٕ تہٕ تُہۍ سُدھرے نہٕ کینٛہہ، مُتقی بنے نہٕ کینٛہہ، دپُن گژھِ رمضان آو تیُتھُے، بہٕ درٛاوُس تیُتھُے، رغم انف رجل۔ خاک آلود گژھن سُہ شخص، فرمو سردارو، نبی مختار صلی اللہ علیہ وآلہ وسلم۔ یعنی بدنصیب چھُ سُہ شخص، بٕتھِس لٲجنس رب، نستہِ ٲسنس رب۔ من وجد رمضان، ییٚمۍ رمضان لوٚب، فلم یغفر لہ، تَمہِ پتہٕ آو نہٕ أمِس مغفرتی کرنہٕ۔ مطلب، رمضانس منٛز توٚگ نہٕ أمِس رۄبس برونٛٹھ کینٛہہ نٲنٛگٕر لاگٕنۍ، عبادت کرٕنۍ۔ یِتھ پٲٹھۍ وۄنۍ حضرت ٲسۍ بیان کران، 84 ؤرِیو کھۄتہٕ زیادٕ چھِ أکِس رٲژ عبادت کرنس اجر اللہ جل وعلا سٕنٛدِس دربارس اندر یِوان۔ یعنی یہِ چھُ سکیٖم ہُنٛد رٮ۪تھ، فُل سکیٖم اللہ جل وعلا ہن تھٲومٕژ، فُل سکیٖم۔ مگر ییٚلہِ یہِ ایویل تَگہِ اَسہِ کرٕنۍ۔ اور کتھ چھِ چلان لعلکم تتقون، اختصار سان۔ وۄنۍ کیٛاہ چھُ تۄہہِ تہِ مےٚ بنُن؟ انشاءاللہ متقی۔ وِزِ وِزِ چھُ ییٚمہِ برونٛہہ تہِ بیان آمُت کرنہٕ، تقویٰ یُس چھُنہ لفظِ تقویٰ، تقویٰ چھُ عربی لفظ، امیُک یُس لفظی معنی چھُنہ تقوہُک، یہِ چھُ بابِ افتعال اندر آسان، افتعل یفتعل، اتقى یتقی منٛزٕ، ثلاثی مزید فی یتھ أسۍ ونان چھِ، بحرفین، مزید بحرفین۔ اتقى چھُ معنی آسان ہُہ اکھ شخص بچو، ہُہ اکھ شخص، یعنی تقوہُک لفظی معنی چھُ بچُن۔ تقوہُک لفظی معنی کیٛاہ چھُ؟ بچُن۔ یِتھ پٲٹھۍ وۄنۍ مدنی صٲب اُستاد تہِ ٲسۍ ماشاءاللہ شرح کران۔ اور اتقى چھُ امیُک فعلِ ماضی کہِ فلٲنی اکھ شخص بچو۔ اور یتقی، یہِ چھُ امیُک فعلِ مضارع، پریزنٹ ٹینس۔ فلٲنی اکھ شخص چھُ بچان۔ اور امہِ کُے یُس اسم الفاعل چھُ، the door چھُ، the subject چھُ، تتھ چھِ أسۍ ونان المتقی۔ یا ال ژٹوس تہٕ متقین، یعنی تقویٰ شعار یُس بچن وول چھُ۔ ہے فلٲنی حض چھُ متقی، معنی گوٚس فلٲنی بچو، أمِس گٔے وقایہ پٲدٕ۔ یہِ چھُ امیُک لفظی معنی۔ رۄب دپان، تُہۍ بنٲیِو پنُن پان کہِ تُہۍ بچٲیِو پان، ژھۄٹۍ پٲٹھۍ بچِو کُنہِ پٲٹھۍ۔ اور اسلٲمی اصطلاحس اندر کتھ چھِ ونان تقویٰ؟ اسلٲمی اصطلاحس اندر، ما امرنا الله تعالى في كتابه وما امرنا صلى الله عليه وآله وسلم۔ یہِ کینٛژھا اللہ تعالیٰ ہن اَسہِ آرڈر کوٚر، حُکم کوٚر، اور حُکم چھُ آسنٕے مُراد کہِ کر، ہُہ کٲم کر، فِستٲنۍ کٲم کر، فِستٲنۍ کٲم کر، یعنی ڈوٗز۔ اور بیٚیہِ یہِ نبی کریم صلی اللہ علیہ وسلمو پنٕنۍ اُمت ہیٚچھنو کہِ میانیو اُمتیو، فِستٲنۍ کٲم کٔرۍزیو، فلٲنی کٲم کٔرۍزیو، ہُہ کٔرۍزیو، یعنی اتھ منٛز چھُ کرنُک، کرنُک۔ کٲشِر پٲٹھۍ تی یوت کرو، یہِ کٔمۍ ووٚن کٔرِو؟ اللہ سبحانہ و تعالیٰ ہن۔ اور بیٚیہِ یہِ نبی کریم صلی اللہ علیہ وسلم ووٚن نہ کٔرِو، تی یوت کرو۔ وما نهانا عنه جل وعلا في كتابه وما نهانا عنه صلى الله تعالى عليه وعلى آله وصحبه وسلم۔ ییٚمہِ نِش اَسہِ ممٲنیت کٔر اللہ سبحانہ و تعالیٰ، کتھ اندر؟ قرآنِ کریٖمس اندر ییٚمہِ نِش اَسہِ ممٲنیت آیہِ کرنہٕ، پروہِبِشن، یعنی ڈونٹس، ہے یہِ کٲم کٔرۍزِ نہٕ کینٛہہ، فِستٲنۍ کٲم کٔرۍزِ نہٕ کینٛہہ، فلٲنی کٲم کٔرۍزِ نہٕ کینٛہہ۔ اور وما نهانا عنه صلى الله تعالى عليه وسلم، بیٚیہِ ییٚمہِ نِش اَسہِ نبی کریٖمو صلی اللہ علیہ وآلہ وسلمو ممٲنیت کٔر کہِ میانیو اُمتیو، فِستٲنۍ کٲم، تَمہِ نِش بچٲیزیو پان، فلٲنی کٲم، تَمہِ نِش بچٲیزیو پان۔ یعنی ییٚمہِ نِش ممٲنیت کٔر، تَمہِ نِش روزو لوٚب۔ أمۍ سٕے شخصس چھِ ونان متقی۔ پتہٕ یہِ گامُک چھا، بازرُک چھا، پٔڑیٖن چھا، ان پڑھ چھا، پٲرِم چھا، یہِ کتیُک چھُ؟ سُہ چھُنہٕ کرٛایٹیٖریا اسلامن تھوٚومُت۔ نہ حض، یہِ چھُ ہوٚتیُک، کتیُک حض؟ یہِ حض چھُ سینٹرُک۔ نہ حض، اسلام چھُنہٕ، ییٚتہِ اوس ابو جہل کتیُک روزن وول؟ مکہ، ابو جہل، عتبہ، شیبہ، ربیعہ، ادٕ بڑٕ گۄڈٕ گٔٹِل ژھٕنِکھ اللہ جل وعلا ہن۔ أنکھا توحیدس ایمان؟ نبی کریم صلی اللہ علیہ وسلمس کوٚرکھا کُنہِ قٕسمُک عزت وقار؟ ادٕ چھِ مکٕکۍ ہمسایہِ، اتھ چھِ کِتھ پٲٹھۍ پننہِ اسلام آباد پٮ۪ٹھ أسۍ ونان، لۄکچارس ییٚلہِ تِم ٲسۍ نا لٔٹھکِچ پٲنٛگِچ گِنٛدان، کُلہٕ گوٚو گرم، آیس پایس، لۄکچار پٲٹھۍ ییٚلہِ نہٕ تِم ٲسۍ لۄکٕٹۍ، تِم کتہِ آسن سُہ گِنٛدان؟ خانہ کعبس دٔچھُن کھووُر پتہٕ برونٛہہ، بیٚیہِ کتہِ ٲسۍ گِنٛدان؟ تِتھِس عظمت واجنہِ جایہِ۔ ایمان اوٚنکھا؟ ییٚلہِ نبی کریم علیہ السلامو بدرٕ کِس کیٖرِس اندر یہِ ابو جہل، عتبہ، شیبہ، ربیعہ، امیہ بن خلف دٲرِتھ داناے نا، "هل وجدتم ما وعد ربكم؟" لوٚبوا سۄ خباثت وۄنۍ تۄہہِ، سُہ مُکرار، سُہ عذاب، سۄ شدت رۄب سٕنٛز، ییٚمیُک تۄہہِ وعدٕ اوسوٕ اللہ سبحانہ و تعالیٰ ہن کوٚرمُت؟ عرب نسل آسنہٕ باوجوٗد تباہ تہٕ برباد۔ نیٖتونس بلال ابن رباح الحبشی، افریقہ کانٹیننٹس اندر وٕنکیٚس یتھ أسۍ ایتھیوپیا چھِنا ونان، پریویسلی اوس حبشہ ونان، تتہِ کُے کرٛہنہِ ژمہِ ہُنٛد، ژٕنہِ ہٕنٛدِ کھۄتہٕ زیادٕ کرٛہنہِ ژمہِ ہُنٛد شخصا بلال ابن رباح رضی اللہ تعالیٰ عنہ۔ غلام در غلام زندگی بسر کٔرمٕژ، مگر مشرف بہ ایمان سپدیو، عزت و وقار کوٚرُس اللہ جل وعلا عطا۔ گوٚو مراد چھُ، ییٚلہِ انسان اللہ تعالیٰ سُنٛد حکم مانہِ، پیغمبر کریم سُنٛد حکم مانہِ صلی اللہ علیہ وسلم، یہِ چھُ متقی بنان اور اللہ تعالیٰ سٕنٛدٮ۪ن ممانعتن نِش بچایہِ پان اور رسول اللہ صلی اللہ علیہ وسلم سٕنٛدٮ۪ن ممانعتن ؤنمٕژن یُس تِمو ہیٚچھنٲے ٲسۍ تَمہِ نِش بچایہِ پان۔ یہِ شخص کیٛاہ چھُ بنان؟ متقی۔ اور یہِ تقویٰ چھُ اَسہِ ہاوُن کٔژَن چیٖزن اندر؟ ژۄن چیٖزن اندر۔ کٔژَن؟ أکِس انسان سُنٛد زندگی ہُنٛد یُس پلہٕ چھُنہ پٮ۪وان، اَتھ منٛز چھِ أمِس ژورَن چیٖزن پٮ۪وان فیس کَرٕنۍ۔ گۄڈٕنیُک گوٚو عقیٖدٕ، دوٚیِم کیٛاہ گٔے؟ عبادت، ترٛیٚیِم گٔے معاملات، ژوٗرِم گٔے اخلاق۔ ژوروٕنی اندر گژھِ سایملٹینیوسلی انسان آسُن متقی۔ یہِ آسہِ کُنہِ منٛز تقویٰ گُزار تہٕ بیٚیِس منٛز آسہِ اَڑلیوٚکُے، یہِ چھُنہٕ پَپَن وول کار۔ متقی گژھِ پۄختہٕ آسُن۔ اللہ تعالیٰ ہن کوٚر بیان، یا ایھا الذین آمنوا، اے ایمان انن والیو، ادخلوا فی السلم کافۃ۔ کیٛاہ چھِ بلاغت قرآن کریٖمٕچ؟ یُس یہِ کافۃ چھُنہ اَتٮ۪ن، یَتھ أسۍ وَنان چھِ مدِ لازم۔ حرفی، یعنی مدِ لازم مثقل، حرفی مثقل۔ مطلب، کانٛہہ دَپہِ، مولوی صٲبن زیٹھرو شاید أمۍ دوٚپ زیوٗٹھٕے پہم گٔژھِو دٲخل۔ یہِ چھُ عربیُک اسلوٗب یِتھَے پٲٹھۍ۔ اور رۄبن تہِ کیٛاہ کوٚر استعمال؟ سبحان اللہ۔ ایمان انن والیو، پوٗرٕ پوٗرٕ گٔژھِو اسلامس منٛز دٲخل۔ پرہن نہٕ کینٛہہ، تؤمنون ببعض الکتاب وتکفرون ببعض۔ أڑِس ہانہِ أنِو ایمان، یۄس تۄہہِ پانس باسان چھُ، نہ، یتھ نیرِ یی پننِس حسابس منٛز لذت، اور وتکفرون ببعض، أڑِس ہانہِ کٔرِو ٹر، سُہ چھُنہٕ ایمانُک تقاضہٕ۔ اور گۄڈٕنیُک کیٛاہ چھُ ییٚتٮ۪ن تۄہہِ متقی تقویچ یۄس کٕنہٕ کٔنۍ چھےٚ نا بُنیاد، یتھ پٮ۪ٹھ تقویٰ کھڑا گژھِ، سُہ چھُ گۄڈٕنیُک یِمن ژورن اندر تہِ عقیٖدٕ۔ عقیٖدٕ ییٚمہِ کتھِ ہُنٛد تھاوُن کہِ نفع بخش، نۄقصان کرن وول، یہِ چھُیی نہٕ کائناتس اندر کانٛہہ سوٲے اکھ حضرتِ اللہ جل وعلا۔ اور ہر قسمٕچ ظٲہری، باطنی، قولی، فعلی عبادت، تمیُک مستحق چھُیی نہٕ کانٛہہ، اکھ حقیقی معبود اللہ سبحانہ و تعالی۔ ییٚمہِ رٕتۍ چھُ بیان آمُت کرنہٕ کہِ سورۃ الاعراف، آیت نمبر 188۔ قل لا أملك لنفسي نفعا ولا ضرا إلا ما شاء الله۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِمن ون حض پننٮ۪ن اُمتین، میانٮ۪ن بندن، لا أملك، بہٕ محمد صلی اللہ علیہ وسلم، لنفسي، چھُس نہٕ بہٕ، لا أملك، بہٕ چھُس نہٕ ملکیت تھاوان کینٛہہ، کُس؟ نبی کریم صلی اللہ علیہ وسلم۔ لنفسي، پننہِ ذاتہٕ خٲطرٕ تہِ، نفعا ولا ضرا۔ نہ، زن چھِ عربی پٲٹھۍ چلان، مگر رۄبس کُن شُکر، زن چھُ کٲشِر پٲٹھۍ چلان کتھ، امہِ موٗجوٗب کہِ اسہِ چھِ یِم نفع، ضرر کٲشِر پٲٹھۍ تہِ استعمال گژھان۔ یِمن ون حض، اے نبی علیہ الصلوۃ والسلام، بہٕ محمد صلی اللہ علیہ وسلم چھُس نہٕ پننہِ ذاتہٕ خٲطرٕ تہِ نہ نفعُک مٲلِک، نہ ضررُک یعنی نۄقصانُک مٲلِک، إلا ما شاء الله، سوٲے کُس؟ اللہ سبحانہ و تعالیٰ۔ یہِ کٔمِس یژھِ؟ اللہ تعالیٰ یہِ یژھِ نبی کریم علیہ السلامس خوشی واتناوُن، غم واتناوُن، تتھ ہیٚکہِ نہٕ نبی کریم صلی اللہ علیہ وسلم ٹٲلِتھ کِہیٖنۍ۔ ولو كنت أعلم الغيب لاستكثرت من الخير وما مسني السوء۔ اگرے مےٚ علمِ غیب آسہِ ہا، یہِ چھُنہ لٔگتھٕے، مطلب، اللہ تعالیٰ ہن کوٚر علمِ غیب رسول اللہ صلی اللہ علیہ وسلمس عطا، ییٚتٮ۪ن رۄب سٕنٛدِ طرفہٕ معجزٲتی طور وحی کہِ ذٔریعہٕ تِمن آو انفارمیشن دِنہٕ، مگر لٔگتھٕے، اگرے مےٚ علمِ غیبس پٮ۪ٹھ آسہِ ہا، مطلب، احاطہٕ، تیٚلہِ آسہِ ہا مےٚ خٲرٕے خٲر واتان، مےٚ کرِ ہا نہٕ تیٚلہِ ٹچ بُرٲیی، نۄقصان ذرہ برابر تہِ کینٛہہ۔ وننُک مراد چھُ، دُنیاہس اندر یُس أسۍ چھِنہ وٕچھان، مطلب، بشریتس اندر مخلوقات یِم أسۍ دُنیاہس منٛز نظرِ چھِنہ، یِم مخلوقات تۄہہِ تہِ بہٕ أچھو پننہِ وٕچھان چھِ، تِمو مخلوقاتو منٛز یُس ساروی کھۄتہٕ عظمت واجِنۍ مخلوق چھِنہ، سۄ کۄس چھِ؟ حضرت نبی کریم صلی اللہ علیہ وسلم۔ یِم أسۍ أچھو پننیو دُنیاہس منٛز چھِنہ مخلوق وٕچھان، بلکہِ جِنو کھۄتہٕ، یِم اوجل چھِ، تِہنٛدِ کھۄتہٕ تہِ سردٲریتس اندر چھُ سون نبی کریم صلی اللہ تعالیٰ علیہ وسلم۔ اور امہِ موٗجوٗب آیہِ سیٚدِ سیوٚد یِہٕنٛزٕے مثال دِنہٕ کہِ پیغمبر عظیم علیہ الصلوۃ والسلام تہِ چھُنہٕ تُہنٛدِ تہٕ میانہِ نفعٕکۍ تہٕ نۄقصانٕکۍ ملکیت تھاوان بالکل تہِ کِہیٖنۍ۔ امہِ برونٛہہ چھُ آمُت بیان تہِ کرنہٕ، نبی کریم صلی اللہ علیہ وسلم ٲسۍ ستھ بچہِ، ستو بچو اندر پیٚیہِ شےٚ بچہِ پننہِ زندگی مبارکس اندرٕے دفن کرٕنۍ۔ بوٚڑ ہیوٗ بچہِ اوس قاسم، پتہٕ ٲس زینب، پتہٕ ٲس رقیہ، ام کلثوم، پتہٕ زایہِ فاطمہ رضی اللہ عنہن اجمعین، اور تمہِ پتہٕ زاو عبداللہ، اور تمہِ پتہٕ زاو 8 ہجری اندر ابراہیم۔ قاسم موٗد 1.5 وُہرٕے، نبوت برونٛہٕے۔ اور ژور کورِ آسہٕ زِندٕ تہٕ 3 نبوی اندر زاو عبداللہ۔ 4.5 نبوی اندر گُزریو یہِ۔ ییٚمہِ ساتہٕ کفارو ووٚن، "انہ قد صار ابترا"، کہِ محمد صلی اللہ علیہ وسلم گٔے وۄنۍ نسل ژٔٹۍ، نعوذ باللہ۔ یتھ رۄبن دوٚپ، "ان شانئک هو الابتر"، تُہُنٛدُے یُس حض دُشمن چھُ، سُے حض چھُ نسلہٕ ژوٚٹ، لچہِ ژوٚٹ، یا رسول اللہ صلی اللہ علیہ وسلم۔ مطلب، تُہُنٛد نام، تُہُنٛد شعار، یہِ حض چھُس بہٕ بُلند کرن وول، ان شاء اللہ المستعان۔ طیب۔ گُزریو، تمہِ پتہٕ گُزرے 2 ہجری اندر عثمان صٲبٕنۍ گۄڈٕنِچ خاندارِنۍ رقیہ تہِ۔ تمہِ پتہٕ گُزرے زینب، بٔڑ ہِش کوٗر، ابو العاص سٕنٛز خاندارِنۍ یۄس ٲس، رضی اللہ تعالیٰ عنہما، دۄنوَے تٔمۍ تہِ اوٚن 6 ہجری منٛز ایمان خیبرٕ پتہٕ ابو العاصن۔ اور یہِ تہِ گُزرے 8 ہجری اندر۔ تمہِ پتہٕ گُزرے رقیہ، دوٚیِم کوٗر، یعنی ام کلثوم، دوٚیِم خاندارِنۍ حضرت عثمان صٲبٕنۍ، یہِ تہِ گُزرے 9 ہجری کِس ابتداہس اندر۔ اور مقوقس ناوُک بادشاہ یُس مصرُک اوس، ییٚلہِ خط تٔمِس رسول اللہ صلی اللہ علیہ وسلمو سوٗز 8 ہجری پتہٕ، ییٚلہِ تِم واقعات گٔے، ییٚمہِ ساتہٕ صلح حدیبیہ گٔے، صلح حدیبیہ پتہٕ یۄس جنگ بندی ٲس، تمہِ پتہٕ سوٗزۍ تِمنٕے ؤرین اندر خطوط ملوٗکن کُن۔ اور مقوقسن سوٗزۍ پننہِ طرفہٕ کینٛہہ ہدایا، ایمان اوٚنُن نہٕ کینٛہہ، مگر ہدیہِ سوٗزُن، پلو پوشاک سوٗزُن۔ اور ماریا قبطیہ تہٕ سیرین ناوٕچ لونڈی تہِ سوٗزُن، سیرین ناوٕچ لونڈی دِژٕن حسان ابن ثابت رضی اللہ عنہ، ییٚمِس سۭتۍ کٔرِو تُہۍ، یہِ چھُ تُہنٛدِس خدمتس اندر۔ اور پانس زاو رسول اللہ صلی اللہ علیہ وسلم سُنٛد بچہِ لوٚگ ڈم ماریا قبطیہ رضی اللہ عنہس، تٔمِس کُس زاو؟ ابراہیم۔ یِہوٚے ابراہیم چھُ 9 ہجری ہٕنٛز کتھ چلان، اختتٲمی چھُ 9 ہجری اندر۔ یہِ اوس اَمہِ ساتہٕ 11-12 وُہُر بچہِ۔ یہِ اوس ہمسایہِ گٔری اندر قربان ناو کِس محلس اندر، مدیٖنس اندر، یعنی پالنہٕ پوسنہٕ کِس گرس اندر۔ یِہوٚے شخص آو، یہِ صحابی آو اَکہِ دۄہ، دوٚپُن، "یا رسول اللہ"، تیز تیز آو دَوان دَوان پریشان حالتس منٛز۔ دوٚپُن، "ابنک ابراہیم ینزع روحہ"۔ دوٚپُن، "تُہُنٛد کرٛہن مازُک کھوٗنٛٹ ابراہیم حض چھُ وٕنکیٚس روح پنُن دِوان۔ یہِ چھُ 1.5 وُہُر بچہِ۔ اوٚتتھ تام چھِ پانٛژھ بچہِ دفن سپدیمٕتۍ۔ اولادنا اکبادنا۔ سٲنۍ اولاد کیٛاہ چھِ سون؟ کرٛہن ماز، یہِ ٲسۍ عرب تہِ کران بیان، وۄنۍ چھِ أسۍ تہِ کران بیان۔ اور کٲشِرۍ پٲٹھۍ چھِ أسۍ وَنان، کٲشِرۍ پٲٹھۍ، اللہ تعالیٰ کٔرِنۍ رحم، ییٚلہِ کٲنٛسہِ چھُنہ بچہِ مران، یہِ چھِ أسۍ کٲشِرِ اصطلاحس منٛز دَپان، ہتہٕ حض کرٛہن مازَس چھُ زوٚد اکھ أمِس گژھان۔ سُلاخ چھُ أمِس کرٛہن مازَس گژھان، کیٛازِ بچہِ سٕنٛز فراق، بچہِ سُنٛد دوٗرٮ۪ر، یہِ چھُنہٕ أکِس مٲلِس ماجہِ برداشت ہٮ۪کان گٔژھِتھ کِہیٖنۍ۔ سبحان اللہ، تُہۍ دِیِو نظر میٲنِس سردارس نبی مختار صلی اللہ تعالیٰ علیہ وسلم، تِہنٛز حالت کیٛاہ ٲس؟ اور اَوَے چھُ تِمو فرمومُت تہِ صحابن کُن، صحابو، ییٚلہِ تۄہہِ منٛز آسہِ نا کٲنٛسہِ مُصیٖبت واتان، پریشٲنی واتان، سُہ ٲسۍزیو کٔمۍ سٕنٛز مُصیٖبت یاد کران؟ پیغمبر کریم سٕنٛز مُصیٖبت صلی اللہ علیہ وسلم، تاکہِ دِلاسہٕ لگِوٕ پننٮ۪ن مُصیٖبتن کہِ ییٚلہِ سٲنۍ نبیو یہِ مُصیٖبت برداشت کٔرۍ، أسۍ کیٛازِ ہٮ۪کو نہٕ یہِ برداشت کٔرِتھ؟ اور فلما سمع صلی اللہ علیہ وسلم ہرول الی هذا البیت الذی کان یترعرع فیہ ابراہیم رضی اللہ عنہ۔ اور تیز تیز درٛاے نبی علیہ الصلوۃ والسلام تتھ گرس کُن، ییٚتہِ یہِ پالنہٕ پوسنہٕ اوس یِوان بوٚڑ بوٚڑ، ییٚتہِ گژھان اوس ابراہیم صٲب۔ اور فلما وصل اخذ فی مہدہ الشریف، ییٚلہِ گرس منٛز ژایہِ، امہِ پتہٕ تُلُکھ یہِ کرٛہنہٕ مازُک کھونٛٹ پننِس کۄچھِ مُبارکس اندر۔ دُنیاہُک کانٛہہ شفا خان چھا تیُتھ یُس کۄچھ آسہِ سردار سٕنٛز؟ کانٛہہ ہاسپٹل چھا دُنیاہُک تیُتھ ییٚتہِ نا یَتھ شفا خانہٕ وَنو؟ کانٛہہ وینٹِلیٹرا یَتھ منٛز لایف ایشور گژھنٕکۍ سٲری اِکوِپمنٹس اپ ٹُو ڈیٹ آسن؟ یُتھ رسوٗلِ پاکن ہٕنٛز کۄچھِ مُبارک آسہِ، یُتھ آسیا کانٛہہ؟ ظٲہری طور چھِ تُہٕنٛز تہٕ میٲنۍ عقل وَنان کہِ رسول اللہ صلی اللہ علیہ وسلم گوٚژھ اَتٮ۪ن أمِس بچہٕ سٕنٛدِ خٲطرٕ، مطلب، یہِ گوٚژھ نہٕ مَرُن۔ اور وفارق الحیاة وهو فی مہدہ الشریف۔ روح گوٚو خارج، انا للہ و انا الیہ راجعون۔ اور فبکا صلی اللہ علیہ وآلہ وسلم، اوٚش لوٚب ووٚتھ۔ صحابہٕ دوٚپ، اانت یا رسول اللہ، یہِ چھِو حض تُہۍ وَدان؟ اور رسول اللہ صلی اللہ علیہ وسلم چھُ وٕچھان تھلہِ تھلہِ، پننِس جگر گوشس ابراہیم صٲبنِس بٕتھِس کُن، دوٗن 2 وُہُر بچہِ گۄلابُک اَڑ اکھ۔ دوٚپُن، "انا بفراقک لمحزونون یا ابراہیم۔" دوٚپُن، "گوٚبرا، چانہِ نیرنہٕ ہسا چھِ سٮ۪ٹھاہ غمگیٖن أسۍ۔" اصل چھِ کتھ یِہے ونٕنۍ، کُس چھُ غمگیٖن؟ سردار نبی مختار صلی اللہ علیہ وسلم۔ پنُن غم ہیوٚکھا بچٲیِتھ حض؟ یہِ چھُ مُراد۔ تُہُنٛد تہٕ میون غم تہِ کُس بچایہِ؟ اور یہِ رۄبن، مطلب، کانٛہہ ہیٚکہِ نہٕ سٲنۍ خوشی غمس تہٕ غم خوشی منٛز تبدیٖل کٔرِتھ، زٕہٕے نہٕ۔ المستغاث یا اللہ، المستعان یا اللہ، الامداد، یہِ سورُے پزِ اللہ تعالیٰ ہس کُن کرُن، پیغمبر کریٖمس کُن نہٕ کینٛہہ، یا بدل کٲنٛسہِ بزرگانِ دیٖنو اندر یِم أسۍ امہِ ورٲے چھِ باقٕے تابعیٖنو منٛز، تبع تابعیٖنو منٛز، الی آخرہ۔ اور یِمن سارنٕے سۭتۍ یہِ چھُ سورُے تھاوُن ہیچ دٮ۪ماغس منٛز کہِ یِم چھِ رۄب سٕنٛدِس دربارس اندر بندٕ، یِم چھِ عباد، نہ کہِ معبود عند اللہ جل وعلا۔ اور اوے چھُ تھاوُن ایمان والٮ۪و یاد، تقویٰ چھُ یی کہِ رسول کریم صلی اللہ تعالیٰ علیہ وآلہ وسلم، تِہُنٛد یُس وجود مبارک اوس، یہِ اوس ہر لحاظہٕ مستحق، ہر لحاظہٕ اللہ تعالیٰ سٕنٛدِسٕے دربارس اندر بحیثیت بندٕ آسنُک اظہار ہمیشہِ کرُن، اور تی چھِ حقیقت تہِ۔ اور اتٮ۪ن کیٛاہ توٚر اَسہِ اختصار سان فکرِ؟ گۄڈٕنیُک چیٖز کیٛاہ چھُ؟ شرک، یُس اَسہِ ترٛاوُن چھُ، اور توحید چھُ اَسہِ پۄختہٕ راسخ پانس اندر اختیار کرُن۔ یہِ چھُ گۄڈٕنیُک چیٖز یُس اَسہِ تقوہٕچ بُنیاد چھُ بنان، اور اتٮ۪ن چھُ تقویٰ ہاوُن۔ دوٚیِم چیٖز، اختصار سان چھِ کتھ چلان، دوٚیِم چیٖز ییٚلہِ اَسہِ تقویٰ چھُ ہاوُن، سُہ گٔے عبادت۔ الا نعبد اللہ الا کما شرع رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ أسۍ کرو نہٕ اللہ تعالیٰ سٕنٛز عبادت کینٛہہ، نہ، مگر تِتھے یوت پٲٹھۍ، یِتھ پٲٹھۍ کٔمۍ ہیٚچھنو؟ پیغمبر کریم علیہ الصلوۃ والسلام۔ واریاہ لٹہِ متعدد دفعہ چھُ آمُت بیان تہِ کرنہٕ، مگر وٕنکیٚس چھِ تقوہٕچ کتھ چلان۔ واریاہن لوٗکن چھُ بعض اوقات باسان پننہِ جایہِ، دپان، ہتہٕ حض، شراب چیوٚن چھُ بدعت، زنا کرُن چھُ بدعت، ژوٗر کرٕنۍ چھِ بدعت۔ یہِ چھا بدعت حض؟ یِم چھِنہٕ بدعتٕچ کامہِ کینٛہہ، یِم چھِ حرام، حرام، صراحتاً حرام چھِ کامہِ۔ بلکہِ بدعت چھِ ونان تتھ نیک تہٕ صالح کامہِ، یۄس شکلہِ اندر نیک تہٕ صالح چھِ آسان، یۄس دیٖنس اندر کرنہٕ یِیہِ، مگر تمِچ دلیٖل آسہِ نہٕ از نبی کریم صلی اللہ علیہ وسلم کِہیٖنۍ، اور یہِ آسہِ لُکھ عادتاً پتہٕ یہِ عبادت برقرار تھاوان۔ یعنی اڑٮ۪ن لُکن چھُ باسان، مطلب، لیٚکہِ ہِنٛزِ شکلہِ اندر، تھۄکہِ ہِنٛزِ شکلہِ منٛز چھُنہٕ بدعت آسان، یتھ منٛز وتہِ پٮ۪ٹھ چوب پٮ۪ن، ٹاسراے پٮ۪ن، تہٕ یتھ آسہِ غلطی گوٚو۔ بدعت چھُ آسان تتھ صالح عبادت چہِ شکلہِ اندر، یتھ نہٕ بیٛاکھ عام انسان ہٮ۪کان چھُ دٔپِتھ، نہ حض، تیوٗت غلطا چھُنہٕ گوٚمُت، یتھ چھِ ونان بدعت۔ اوے چھِ پرٛٮ۪تھ کانٛہہ عبادت پنٕنۍ کمہِ نِش بچاوٕنۍ؟ بدعت نِش۔ بار بار چھِ یِوان بیان کرنہٕ تہِ۔ وٕنۍ چھِ أسۍ پرٕنۍ افطار برونٛہہ کٔژ رکعت نماز؟ مغرب نماز۔ اوترٕ آیہِ نکاحس منٛز تہِ مثال دِنہٕ۔ مغرب نماز چھِنہٕ أسۍ پرٕنۍ شامس، گۄڈٕ چھُ وٕنۍ دِگر تہِ پرُن، پتہٕ پرو نا مغرب تہِ۔ مغرب کٔژ رکعت چھِ أسۍ پران مولوی صٲبس سۭتۍ؟ ترٛےٚ۔ أزکہِ پٮ۪ٹھ کرو وٕنۍ، دپو مولوی صٲبس، دپوس، ہے، وۄنۍ پٔرۍزِ بلاے لگے ژور رکعت۔ کیازِ؟ میتھامیٹِکلی چھُ یہِ فرٛیکشن۔ ترٛےٚ چھُ، ژور رکعت پرو، ٹھیٖک گژھیا؟ مگر مولوی صٲبس تہِ چھِ نیت للہ و فی اللہ۔ دَپہِ ہتس، بہٕ پَرٕ رۄب سٕنٛدِ خٲطرٕ۔ رۄبن دوٚپ ترٛےٚ رکعت، بہٕ دَپس تَس کیٛاہ ترٛےٚ، بہٕ دِمہٕ ژور۔ غلط گژھیا؟ مطلب، سجدٕ زٕ گژھن علاوٕ، رکوع گژھِ علاوٕ۔ نیت چھِ پاک، نیت چھِنہٕ تھٮ۪کنٕچ۔ بیٚیہِ یی نہٕ اورٕ یورٕ پَرٕنۍ کینٛہہ، تی یی باقٕے رکعت دِمو بہٕ، یی پَرو۔ نٮ۪ماز گژھیا صحیح کِنہٕ غلط؟ کیٛازِ گژھِ غلط؟ اَسہِ پوٚرا کینٛہہ غلط؟ تُہۍ دٔپِو، نہ حض مولوی صٲب، وٕچھِو، یِتھ پٲٹھۍ کَریو کَتہِ دۄہ اَسہِ بیان یہِ۔ ییٚلہِ سانہِ چھُنہ مَران کانٛہہ، پَتہٕ چھُ ژوٗرمہِ دۄہہِ گژھان باجماعت اورٕ قرآن مجیٖد سپارہ سپارہ پَرنہٕ خٲطرٕ، چھُنہ حض گژھان؟ نہ حض گژھان قرآن سپارہ پَرنہِ، قرآن ییٚلہِ حض مَران سانہِ کانٛہہ، پَتہٕ چھِ یِم، مطلب، تُہۍ چھِو بدنامی زمانہٕ، دَپان، ہے، یِم گٔے تِم بَلاے، یِم چھِ دَپان، قرآنِ مجیٖد پَرُن چھُ بِدعت۔ تۄہہِ چھُو مےٚ گژھان، دوٚپُکھ، ہے، چھِنہ وَنان حض؟ دَپان، ہے، یِم چھِ تِم بَلاے، یِم چھِ دَپان، قرآنِ مجیٖد پَرُن چھُ بِدعت، یِم چھِ مُسلمان؟ ہُہ چھُ دَپان لالہٕ اورٕ، دَپان، تہٕ کیٛاہ روٗ کِتھۍ؟ یُس قرآنَس وَنہِ بِدعت، سُہ گوٚو مُسلمان۔ یِمَن چھُنہ بِچارٕ یُتھُے آمُت، مطلب، ہیٚچھناونہٕ حض۔ طیب۔ وۄنۍ ییٚلہِ أمِس لالَس ٹٲٹھِس، یُس نہ بُزرگ اَمہِ قٕسمُک اِنسان چھُ، یُس نہٕ یورُک سَمجھان چھُ کٲشِر پٲٹھۍ، سیٚدِ پٲٹھۍ انداز کِہیٖنۍ، بِدعت کیٛاہ گوٚو، کیٛاہ گوٚو؟ أمِس دوٚپ، دوٚپُن، ہے، لال، قرآنِ مجیٖد چھُ ژوٗرمہِ دۄہہِ پَرُن بِدعت۔ دوٚپُن، کیٛازِ چھُ بِدعت؟ رۄب سان۔ دوٚپُس، ہے، رسوٗلِ کریٖم صلی اللہ علیہ وسلمو چھُنہٕ ژوٗرمہِ دۄہہِ میتہٕ سٕنٛدِ گرِ قرآن پوٚرمُت۔ دوٚپُن، اَتھ غلطی کیٛاہ گوٚو؟ قرآنٕے پوٚرا، ؤریَس نَے فرصت آیہِ توتہِ، اَتی اَمی دۄہ پٔر سپارٕے پٔر۔ غلط کیٛازِ گوٚو؟ قرآنِ مجیدٕے چھا کِنہٕ بدل کینٛہہ پوٚر؟ أمِس دوٚپ، لال، تیٚلے وَنیٛاوے ژےٚ أسۍ پَرو شام نٮ۪ماز ژور رکعت، ژےٚ نے مونتھٕے راتھ۔ دوٚپُن، تہٕ نہ، نبیو ما چھُ پوٚرمُت، ژٕ چھُکھ وَنان نٔوٕے کَتھٕ۔ دوٚپُن، اَدٕ ہُتہِ ما چھُ نبیو پوٚرمُتُے؟ أمِس آو دٮ۪ماغَس، ہے، برٛٮ۪م ہیوٗ۔ دوٚپُن، اگرے ژوٗرِم رکعت وَنیٛاو أمۍ راتھ تُہٕنٛدِ مٲلِکۍ نِکَن، دوٚپُن، ہے، أسۍ پَرو ژور رکعت، تَتھ دوٚپُکھ، ہے، یہِ چھُ بِدعت۔ کیٛازِ؟ دوٚپُن، حظ، شکلہِ منٛز چھُنہ سورُے ٹھیٖک، نیت ما چھِ غلط، پوٚر تہِ ما غلط کینٛہہ؟ گوٚو بدعت۔ یِتھَے پٲٹھۍ أسۍ تہِ چھِنہٕ وَنان قرآنِ مجیٖد چھُنہٕ بدعت، مگر قرآنِ مجیٖد تَتٮ۪ن خرچاوُن، ییٚتٮ۪ن نہٕ خرچوو رسوٗلِ کریٖم صلی اللہ علیہ وسلمو کِہیٖنۍ، اور یُس پَتہٕ اَکھ معموٗل چھُ، عادت بَناونہٕ یِوان، یِہوٚے چھُ بدعت وَننہٕ یِوان۔ نَتہٕ چھُنہٕ قرآن چھُ، نعوذ باللہ، قرآن چھُ بذاتِ خود بدعت۔ سبحان اللہ العظیم۔ پَتہٕ چھُ وۄنۍ کانٛہہ دَپان نہ حظ، تٔمِس نہ دَپان، تٔمِس دوٚپ، گوٚبرا، ژٕ چھُکھ وَنان ٹھیٖک، مگر مےٚ چھُنہٕ باسان تیوٗت غلطا تہِ کیٛاہ گوٚو؟ قرآنِ مجیٖد سپارِ پٲٹھۍ غلطا کیٛاہ گوٚو؟ مےٚ نَے باسان غلط گوٚو۔ تۄہہِ گژھِ ہمیشہِ گژھِ تھاوُن یاد، تُہۍ تہٕ بہٕ چھِ کٕم؟ اَسہِ چھُ باسہِ دیٖن، یہِ چھا، مطلب، مےٚ چھُنہٕ باسان تیوٗت غلطا گوٚو کینٛہہ۔ دیٖن چھُ تی اللہ تعالیٰ سٕنٛدِس رسوٗل صلی اللہ علیہ وسلمس باسیو بذریعہ وحی، تی چھُ دیٖنس۔ تۄہہِ بٲسۍتنو کانٛہہ چیٖز عبادت یا متہٕ بٲسۍتنو، اگر یہِ نبی پاکس صلی اللہ علیہ وسلمس چھُنہ عبادت باسیمٕژ، یہِ چھُ دیٖن۔ تَمہِ نٮ۪بر یہِ تۄہہِ پنُن سونٛچ چھُو، وِچار چھُو، یہِ چھُنہٕ دیٖن۔ أسۍ چھِ پران نمازِ منٛز درود شریف، چھِنہ حظ پران؟ نماز، مطلب، درود چھُ سون ایمان، انشاءاللہ، چھا کِنہٕ نہٕ؟ صلوات تہٕ سلام علی النبی علیہ الصلوۃ والسلام پرٕنۍ۔ صلوات صادس سۭتۍ، یہِ چھُ مراد فارسی پٲٹھۍ درود آسان، تہٕ سلام سِنہٕ سۭتۍ مراد چھُ سلامٕے آسان۔ أسۍ کتٮ۪ن چھِ یہِ درود پران نمازِ اندر حظ؟ ہاں؟ کھڑا حظ کِنہٕ پتھر بِہِتھ؟ شاباش۔ یہِ چھِنہ حظ أسۍ پتھر بِہِتھ پران؟ سانٮ۪ن باین باسیو یہِ چھِ بے ادبی۔ مطلب، اَسہِ چھِ بٲے پنٕنۍ دَپان، ہے، یہِ گٔے بے ادبی، ؤتھۍ سا تھوٚد۔ صلوات سلام پرو نبی پاکس، تھوٚد ؤتھِتھ پتھر بِہِتھ چھِ بے ادبی گژھان۔ مےٚ تہِ باسیو کیٛاہ تام دوٗن ساتھ تِہُنٛدُے ہیوٗ۔ مےٚ کٔر أچھ پٮ۪ٹھ کٲم، مےٚ دوٚپ، ہے، اللہ اکبر، کیٛازِ نٮ۪مازِ منٛز چھِ أسۍ اتحیاتُک پتھر بِہِتھ پران، یہِ چھِ بے ادبی گژھان۔ أسۍ کٔر أچھ پٮ۪ٹھ کٲم، اللہ اکبر، سبحانک اللہم بحمدک وتبارک اسمک الی آخرہ۔ اَمہِ پتہٕ پرو أتی درود، اللہم صل علی محمد وعلی آل محمد الی آخرہ۔ پتہٕ ییٚلہِ اتحیاتس منٛز آسہِ نا پرُن، اتٮ۪ن پروٕے نہٕ اتحیاتُک پتہٕ درود شریف کِہیٖنۍ، سیوٚدُے السلام علیکم ورحمۃ اللہ، السلام علیکم ورحمۃ اللہ۔ نیرِ حظ کٲم، نیرِ؟ کیٛازِ؟ تُہۍ تُلِو میٲنۍ نٮ۪ماز، ییٚلہِ چھٹان لوٚت لگہِ، تیٚلہِ ؤنۍتو۔ یہِ مےٚ پتھر کنہِ اوس کرُن، تہِ کوٚر مےٚ کھڑا۔ نٮ۪ماز یی حظ کِنہٕ نٮ۪ماز گٔے ضایع؟ حالانکہ مےٚ کوٚر نہٕ درود کم کینٛہہ، مےٚ پوٚر تتھس درود، ییٚتٮ۪ن نہٕ سردارو درود ہیٚچھنٲے۔ یہِ چھُ مراد آسان۔ یہِ چھِنہٕ بے ادبی پتھر بِہِتھ درود پرُن کینٛہہ۔ کیٛازِ نبی کریم صلی اللہ علیہ وسلم ٲسۍ درود شریف کتٮ۪ن پران؟ نٮ۪مازِ منٛز۔ ٹھیٖک، پتہٕ آسہِ انسان کھڑا کُنہِ ساتہٕ وتہِ پکان، ذکر اذکار کرنہٕ چھُنہٕ حرج کینٛہہ، مگر پٔٹِکیوٗلرلی نہ حظ پتھر بِہِتھ گٔے بے ادبی۔ کھڑا، تیٚلہِ بنہِ بدعت۔ کیٛازِ نٮ۪ماز یۄس ساروی کھۄتہٕ تھٔز عبادت چھِ نا، رأس العبادت، یہِ کِتھ پٲٹھۍ چھُ یِوان کرنہٕ؟ اتٮ۪ن کتٮ۪ن چھُ صلوات السلام یِوان نبی پاکس پٮ۪ٹھ پرنہٕ؟ السلام علیک ایھا النبی ورحمۃ اللہ وبرکاتہ، یہِ چھُنہ اتحیات تشہدس اندر پران، اللہم صل علی محمد الی آخرہ۔ وننُک مراد چھُ، ژھوٚٹ پٲٹھۍ تھٲیِو یاد۔ ییٚلہِ کانٛہہ وَنہِ، سُہ عربہٕ پٔرِتھ چھا آمُت یا عجمہٕ چھا یا پٲرمی چھا، ییٚتہِ کُے کَتہِ کُے چھا، سُہ وَنہِ تۄہہِ کانٛہہ کَتھا، یہِ مہٕ مٲنۍزیو کِہیٖنۍ، یہِ گژھِ گُمراہ کَران۔ اگرے تَتھ دٔلیٖل چھِ از قرآنِ کریٖم یا از حضرت رسول کریٖم صلی اللہ علیہ وسلم، ییٚلہِ سُہ دٔلیٖل دی نا، تیٚلہِ چھُ یہِ عمل قٲبلِ قبوٗل۔ سُہ عربہٕ پٔرِتھ چھا آمُت، عجمہٕ پٔرِتھ چھا آمُت، یہِ چھُنہٕ کرٛایٹیٖریا اِسلامَس اندر کُنہِ جایہِ آمُت کِہیٖنۍ۔ یہِ تھٲیزیو پۄختہٕ یاد۔ بعض چھِنہ کانٛہہ دَپان، نہ حظ، یہِ ووٚن فلٲنی تہٕ اس لیے یہِ گوٚو سرنڈر کرُن۔ ٹھیٖک چھُ، انشاءاللہ، تِمن پٮ۪ٹھ چھُ اعتقاد، معتقدیٖن چھِ أسۍ ییٚمہِ کتھِ ہٕنٛز کہِ تِم چھِ انشاءاللہ پٔزۍ۔ مگر تیٚلہِ تہِ گژھِ کیٛاہ کرُن؟ تحقیٖقات گژھِ کرُن۔ کیٛازِ بیٚیِس کیٛازِ تھاوو وننس اندر، ژٕ چھُکھ ونان یہِ تُہۍ ؤنِو تہٕ تی گوٚو پوٚز۔ پوٚزُے کیٛازِ؟ تہِ چھےٚ سٲرٕے کتھا۔ یہِ ہیٚکہِ نہ ٲسِتھ شیطان سُنٛد ایجنٹ، عربہٕ پٔرِتھ تہِ آمُت انسان۔ یہِ کٔرِن تحقیٖق، اگرے قرآن حدیثٕچ دٔلیٖل چھِ، ویل، اوکے، یہِ کٔرِن ایٚکسیپٹ۔ چھَنہٕ، تیٚلہِ گٔے چھُٹی کرٕنۍ۔ طیب۔ گوٚو تقویٰ کتٮ۪ن ہوو اَسہِ؟ عقیٖدس منٛز، بیٚیہِ کتٮ۪ن ہوو دوٚیِم؟ عبادت منٛز۔ مطلب بدعت و خرافات کرو نہٕ۔ ییٚمۍ بدعت کوٚر نا، سُہ چھُ تقویٰ کہِ عبادت کہِ تقویٰ نِش ژوٚلمُت آسان کرتا۔ سُہ چھُ بٔلۍ ہواس کران گیٚجہِ۔ تتھ چھےٚ لٲے تہِ آسان۔ سانہِ چھِنہٕ آسان گیٚجہِ لٲے تہِ کِہیٖنۍ، تُلۍ تہِ نہٕ آسان کِہیٖنۍ، تہٕ سُہ کتھ کرِ مطلب گنٛڈ؟ ہواس کران گنٛڈ، تہِ چھُنہٕ چلان۔ اوے چھُ بعض اوقات کینٛہہ چھِ لیکھان ییٚتہِ کہِ عاملۃ ناصبہ۔ اتھ چھُ اکھ معنی تہِ کہِ قیامت کہِ دۄہ آسہِ تِژھ حالتھا اڑٮ۪ن لوٗکن، ییٚلہِ سُہ چھُ، کانٛہہ چھُنہ دۄہس آسان موٚزوٗرۍ، کھٮ۪ن چٮ۪ن روٚستُے، أمِس کیٛاہ آسہِ شامن؟ عاملۃ، عمل کرن وول، یعنی موٚزوٗر، ناصبہ، سٮ۪ٹھاہ تھکاوٹ کہِ لحاظہٕ۔ یہِ آسہِ قیامت کہِ دۄہ تِمن کُفارن ہٕنٛز حالت، یِم اللہ تعالیٰ سٕنٛدِس دربارس اندر کیٛاہ آسن کران؟ سٮ۪ٹھاہ، مطلب، ناچخیز کران۔ تِم آسن پریشان کُن قیامت کہِ دۄہ۔ اور اکھ معنی چھِ ییٚتہِ علماء ہیٚچھناوان کہِ عملہٕ آسہِ کٔرمٕژ تھکاوٹ کہِ لحاظہٕ، مگر سُہ آسہِ نہٕ قرآن و سنتس تابع۔ کِہیٖنۍ۔ یحسبون انہم یحسنون صنعا۔ تِم آسن پننہِ جایہِ گُمان کران کہِ أسۍ چھِ نیکی ہٕنٛز کامہِ ہُرراوان، أسۍ چھِ نیکی کران، الی آخرہ۔ ترٛیٚیِم اہم مسلہٕ، ییٚتٮ۪ن اَسہِ تقویٰ چھُ ہاوُن، سُہ کیٛاہ چھُ؟ معاملات۔ یہِ تھٲیزیو پۄختہٕ یاد۔ اَسہِ منٛز چھِ واریاہ آسان توحیٖدس منٛز نمبر 1، ماشاء اللہ، اور عبادت تہِ نمبر 1، بدعت و خرافت روٚستُے، مگر معاملات چھِ أمِس آسان زٕ نمبر۔ یہِ چھُ مُلٲزِم، ڈیوٹی پیوٹی چھُنہٕ گژھان، أمِس چھُ شان ژورَن کٔرِتھ کلرک صٲبَس سۭتۍ۔ یہِ کیٛاہ کھٮ۪وان چھُ؟ یہِ چھُ پرٛایویٹ مُلٲزِم، یہِ چھُ اَتہِ گھوٹالا کران۔ یہِ چھُ مٔزوٗر، سٲنۍ پٲٹھۍ گژھان مٔزوٗرِ، مثلاً سلیب چھِ ترٛاوان أسۍ، سیٖمنٹ کھالان، سیرِ کھالان، أسۍ چھِ چالاک مٔزوٗر آسان، شیطٲنی چالاک نہ اَڑٮ۪ن۔ أسۍ ییٚلہِ چھِنہ وٕچھان خۄجہِ گوٚو گٲڑۍ ہٮ۪تھ، سُہ درٛاو، أسۍ چھِ تھاوان بٲٹھۍ شان تہٕ شۄنٛگ۔ اکھ نفرا تھوٚو گیٹس پٮ۪ٹھ، ژٕ دیٖزِ نظر اورٕ ما یی خۄجہِ تہٕ تیٚلہِ دیٖزِ اِشارٕ تہٕ أسۍ لاگو ٹاسراے کَرٕنۍ باٹٮ۪ن تہٕ کٲم چھِ۔ یُتھُے باسیو نہ اورٕ آو ٹی ٹی، گوٚو خۄجہِ سٕنٛدِ گاڑِ ہُنٛد، تہٕ أسۍ چھِ پانٛژھ شےٚ ٹاس دِوان باٹہِ کَتھ پٮ۪ٹھ؟ زٔمیٖنَس پٮ۪ٹھ۔ ہُہ دَپان، "تہ یارا، مےٚ اوس نہٕ بٔلۍ، یَتھ چھِ کٲم کارخانَس منٛز اَصٕل پٲٹھۍ چَلان۔ بہٕ غریٖب مٔزوٗر ٲسۍتھٕے کیٛاہ چھُس بہٕ کھٮ۪وان؟ یہِ چھا حرام حض کِنہٕ حلال؟" فرموو نبی کریم صلی اللہ علیہ وسلمو، مُسافِر سُنٛد دُعا چھُ گژھان قبوٗل، خاص کر مٲلِس ماجہِ ہُنٛد ییٚلہِ سُہ بد دُعا کرِ بچس پٮ۪ٹھ، بیٚیہِ مُسافِر تہٕ بیٚیہِ مظلوٗم۔ پتہٕ فرموو سردارو نبی علیہ الصلوۃ والسلام، ییٚلہِ سُہ مُسافِر سفرس درٛاو، أمۍ سُنٛد دُعا کیٛاہ گوٚژھ گژھُن وۄنۍ تیٚلہِ؟ مُسافِر درٛاو سفرس، أمِس کیٛاہ گوٚو گژھُن؟ دُعا قبوٗل، یہِ چھُنہ مقبوٗل عند اللہ مستجاب أمۍ سُنٛد دُعا۔ یِہوٚے ووت منٛز میدانس صحراہس کیٛاہ تام، أمِس گٔے کیٛاہ تام پرابلم بِچارس پٲدٕ۔ اور فمد یدیہ، امہِ پتہٕ چھُ یہِ پریشٲنی وجہ اتھٕ زیٹھراوان۔ فقال ویقول یا رب یا رب۔ رب کٔنِتھ کیٛاہ چھُ معنی؟ یا رب چھُ ترٛٮ۪ن ہُنٛد کمبینیشن آسان، ترٛٮ۪ن صفتن ہُنٛد۔ رب یعنی الخالق، رب یعنی المالک، رب المدبر۔ یعنی ییٚلہِ چھِنہ وَنان رب، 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 رب۔ رب ؤنِتھ چھُ آسان یا خالقی و یا مالکی و یا مدبری۔ اے میانہِ بناون والیا، اے میانہِ بادشاہ، میانہِ مٲلکا، اے میانہِ تدبیٖر، میٲنۍ پلاننگ کرن والیا۔ اوے چھُ قرآن مجیدس منٛز اکثر وٕچھان، ییٚلہِ تہِ کٲنٛسہِ پیغمبرن چھُنہ دُعا کوٚرمُت، ربنا، معنی گٔیاو ربنا یا خالقنا یا مالکنا و یا مدبرنا، یعنی پوٗرٕ پنٕنۍ عبودیت ربس برونٛٹھ کَنہِ سرنڈر کران۔ اور امہِ پتہٕ چھُ یہِ دِوان کِنہٕ یا رب یا رب، اے میانہِ ربا، اے میانہِ ربا۔ أمِس کیٛاہ گوٚژھ دُعا گژھُن؟ یہِ گوٚژھ نہ سونے پے سُہاگا، اکھ چھُ مُسافِر، بیٚیہِ کیٛاہ چھُس؟ بیٚیہِ چھُس پریشٲنی ؤژھمٕژ کیٛاہ تام، یہِ چھُنہ أمِس زیادَے پَہَم دُعا قبوٗل گژھُن۔ أمۍ سُنٛد دُعا چھُ قبوٗل گژھان۔ فرموو رسول اللہ صلی اللہ علیہ وسلم، أمِس چھُ بُتھِس یِوان دُعا لاینہٕ۔ أمِس گوٚو نہٕ دُعا قبوٗل کِہیٖنۍ۔ اما کیٛازِ؟ ملبسہ حرام۔ أمِس چھُ قمیٖض یَزار، ٹوٗپۍ کَلَس، صدٕرۍ، پَلو، یِم چھِ حرامٕکۍ لٲگِتھ۔ مطعمہ و مشربہ حرام۔ أمۍ چھُ کھیوٚمُت غذا، أمۍ چھُ چوٚمُت غذا، یہِ چھُ حرامُک سورُے۔ أمۍ چھِ اولادَس نٔرشِنٛگ کٔرمٕژ کَمِچ؟ أمِس چھِ لیکٹوجیٖن، أمِس چھِ دۄد، فیٖڈِنٛگ، نٔرشِنٛگ، what ever کیٛاہ تہِ بَچَس أمِس چھُ سُہ حرام پونٛسَن ہٕنٛز گٔمٕژ۔ أمِس چھُ بَچہٕ کوٚرمُت تیار کَمہِ پونٛسَن ہُنٛد؟ أسۍ چھِنہ حض اکثر دَپان، ہَتہٕ سٲنۍ بَچہٕ چھِنہٕ نٮ۪مازِ کُن لَگنٕے۔ کوٚت لَگن تِم نٮ۪مازِ؟ اگر تِم نٮ۪مازِ لَگن، تِم گژھن جنتَس، گژھن نہ؟ مگر تٔمِس چھُنہ مےٚ مٲلۍ حرام دیُتمُت کھیوٚن۔ بہٕ چھُس مٔزوٗرۍ گژھان، مگر بہٕ چھُس زٕ نمبر مٔزوٗرۍ کران۔ مطلب، تَتہِ چھُس آسان شۄنٛگِتھ۔ تَمہِ پَتہٕ چھُس یِہوٚے رِزق دِوان پنٛنِس شُرِس۔ سُہ چھُ گژھان اکھ جہنمُک لۄپنہ اکھ تیار۔ اور اُمید چھُس تھاوان جنتہٕ کٮ۪ن پوشَن ہٕنٛز۔ یہِ چھِ لوٗٹھ أمِس عقلہِ ووٚتھمُت۔ اوے اگرے تُہۍ ٲسِو نا توحیٖد وٲلۍ خبر کۭتیاہ تہِ، تَمہِ پتہٕ ٲسِو نٮ۪ماز پران، عبادت، کانٛہہ تہِ عبادت، نٮ۪ماز یوت نہٕ کانٛہہ تہِ عبادت کران، قرآن سُنتس تابع، پتہٕ آسہِ نہٕ معاملات زٕ نمبر، دٔپۍزیو، اللہ تعالیٰ کٔرِن رحم، جہنمس اندر آسہِ، سبحان اللہ۔ اکہِ دۄہ اوس حسن بصری رحمہ اللہ، استاد اوس پننٮ۪ن، حسن بصری رضی اللہ عنہ و رحمہ اللہ، یُس تابعیٖنن ہُنٛد سردار ٲسۍ، أمِس کیٛاہ ونان؟ بصری لُکھ ٲسۍ دَپان، اگرے تابعیٖنو منٛز گۄڈٕنیُک درجُک چھُنہ اَسہِ باسان کانٛہہ زاہد متقی، سُہ کُس چھُ؟ حسن البصری رحمہ اللہ۔ اور مدیٖنٕکۍ ٲسۍ وَنان سعید ابن المسیبس متعلق، دَپان، اَسہِ چھُ باسان گۄڈٕنیُک نمبرُک متقی چھُ یہِ، سُہ چھُ سعید ابن المسیب۔ اور یمنٕکۍ ٲسۍ وَنان، جنوٗبٕکۍ، تِم ٲسۍ دَپان، یُس ہسا اویس القرنی رضی اللہ عنہ و رحمہ اللہ چھُ، یہِ ہسا چھُ تابعیٖنن ہُنٛد سردار، ماشاء اللہ۔ اور یہِ اوس حسن رضی اللہ عنہ و رحمہ اللہ، تابعیٖنن اندر چھُ یہِ۔ یہِ چھُ میانہِ ماجہِ حضرت عائشہ کھۄنہِ کھۄنہِ روٚچھمُت، حضرت حفصہ کھۄنہِ کھۄنہِ روٚچھمُت۔ أمۍ سٕنٛز موج ٲس خدمتس اندر یِوان منٛزٕ ماجہِ سانہِ، یا عائشہ، یا امنا، انظف بیتک، یا حفصہ، ارید ان اخدمک۔ عائشہ جی، وَلہٕ حض بہٕ حض کرے تھوڑا ییٚتہِ صفٲیی ژےٚ کُٹھِس۔ وَلہٕ حض بہٕ حض کرے ژےٚ یِم کامہِ ژور کرے بہٕ چانہِ، کیٛازِ یہِ چھُ ام المومنین، رسول پاکن ہٕنٛز گرٕ واجنہِ علیہم الصلوۃ والسلام و رضی اللہ عنہن اجمعین۔ سارنٕے پٮ۪ٹھ ٲسِن تِمن اللہ تعالیٰ سٕنٛز صلوات، درود تہٕ سلام تِمن ازواج مطہرات نبی سٕنٛدٮ۪ن پٮ۪ٹھ، یِم تُہنٛز تہٕ میانہِ ماجہِ چھِ۔ اور وۄنۍ چھُنہ حسنِ بصری، یہِ چھُ لۄکُٹ بچہِ، یہِ چھُ کھۄنہِ ماجہِ 1.5 وُہُر۔ کتہِ 1.5 وُہُر گژھِ؟ 6 رٮ۪تُن، 7 رٮ۪تُن، 8 رٮ۪تُن بچہِ، یہِ چھُ کھۄنہِ ماجہِ۔ أمۍ چھُ أمِس ڈُوُن۔ یہِ کِتھ پٲٹھۍ ڈُیہِ؟ عائشہ جی میٲنۍ موج دوٚپ، "وَلہٕ سا دِن سا ژٕ یوٗرۍ یہِ حسن۔" حسن اوس رٹان عائشہ کھۄنہِ، حفصہ ٲس رٹان کھۄنہِ، اور یہِ چھُ کٲشِر پٲٹھۍ کھۄنہِ کھۄنہِ امہات المومنینن ہٕنٛدٮ۪ن کۄچھن اندر آمُت رچھنہٕ۔ کینٛژس کالس، رٮ۪تسٕے ٲسۍتن، دۄہسٕے ٲسۍتن، گٲنٛٹسٕے ٲسۍتن، یہِ کۭژاہ خٲر چھِ أمۍ سٕنٛدِ خٲطرٕ۔ یِہوٚے اوس اُستاد بیسیتہِ پننٮ۪ن طلاب العلمن ونان۔ دپان اوسُس، کۭتیاہ، وكم من الناس ومن العباد سيخرجهم الله تعالى بعد آلاف من السنين من نار جهنم ويدخلهم الجنة۔ فرمایکھ، اے میانیو یارو، طالب علمو، کۭتیاہ تِم لُکھ آسن رۄبہٕ سٕنٛدۍ بندٕ، یِم ساسہٕ بٔدٮ۪ن ؤرین جہنمس اندر زالنہٕ یِن، پتہٕ یِن جہنم منٛز کٔڑِتھ ادٕ دٲخل کوٚت کرنہٕ؟ جنتس اندر۔ تۄہہِ چھُو پتہ، پتہٕ کیٛاہ اوس بعض اوقات ونان؟ دوٚپُن، "یا لیتنی اکون منہم احدا۔" دوٚپُن، "وۄنۍ کاش بہٕ تہِ توتہِ اکھا آسہٕ ہا تِموٕے منٛز، یُس کُنہِ ساتہٕ توتہِ جہنم منٛز کڑنہٕ یی۔" وٕچھِو، خوف کیٛاہ اوس یِمن آسان کمیُک؟ حسن بصری رحمہ اللہ۔ کتھ ٲس چلان کمِچ؟ معاملاتن ہٕنٛز۔ یعنی توحید چھُ تۄہہِ، الحمدللہ، واریاہ خٲر چھِ اندر۔ بدعاتو روٚستُے چھِ عبادت۔ پتہٕ آسہِ اَسہِ منٛز کانٛہہ شخص، نہ حظ، یہِ چھُ گُٹالہس اندر، سوٗدس اندر، کِزِ حرام، رِشوت، ظُلمس اندر، نہ حظ، یہِ چھُ غریٖبن یَڈ ژٹان۔ یہِ شخص چھُنہٕ خۄش آیندٕ اللہ تعالیٰ سٕنٛدِ دربارس منٛز وۄتھن وول۔ ٹھیٖک، توحید چھُ ساروی کھۄتہٕ عزت وقار، مگر بعض اوقات چھُ کینٛژو شخصو دوٚپمُت، ہتہٕ حظ، مےٚ چھُ توحید حظ، بہٕ زانہٕ نہٕ شرک کرُن کِہیٖنۍ، تہٕ ژٕ ژَٹ لُکن یَڈ، یہِ ژےٚ خۄش گژھی ٹاسراے تہٕ لُکن، تہٕ مگر شرک گژھِ نہٕ کرُن کِہیٖنۍ۔ یِنہٕ ژٕ غلط فہمی اندر اللہ تعالیٰ سٕنٛدِ دربارس اندر، انی حرمت الظلم علی نفسی یا عبادی فحرمتہ علیکم فلا تظالموا۔ مےٚ کوٚر، مےٚ رۄبن پننِس پانس پٮ۪ٹھ ظُلم کرُن حرام، تُہۍ تہِ مہٕ کٔرِو پانس پٮ۪ٹھ اکھ أکِس پٮ۪ٹھ ظُلم کِہیٖنۍ۔ یہِ چھُ اللہ تعالیٰ حدیث قدسی رسول اللہ صلی اللہ علیہ وسلم بیان کوٚرمُت۔ اور معاملات تھٲیِو پنٕنۍ پۄختہٕ۔ اور ترٛیٚیِم، یہِ چھُ اختتام، أسۍ وٲتۍ اذان تہِ، 5 تانی اوس وقت انشاءاللہ۔ اخلاق پنٕنۍ کٔرِو درست اخلاق۔ وآت كل ذي حق حقه۔ یہِ چھُ اخلاقن ہُنٛد مین تھیٖم۔ پرٛٮ۪تھ أکِس سٕنٛدِ حق وٲلۍ سٕنٛدۍ حق کر ادا۔ حقوق اللہ کر ادا، حقوق الرسول محمد صلی اللہ علیہ وسلم کر ادا، حقوق الوالدین، حقوق الازواج، زواج، حقوق الزوجہ، حقوق الاولاد، حقوق الجیران، مسلم او غیر مسلم، ژےٚ ہمساے چھِ مسلمان یا غٲر مسلمان، یِم تٔمۍ سٕنٛدۍ حقوق چھِ قرآن و حدیثن بیان کٔرمٕتۍ، تِم کر ادا۔ اِوٕن ژےٚ چھے گرِ گاو، ژےٚ چھے گرِ کۄکر، تِہنٛدۍ حقوق کر ادا۔ یہِ رۄب ظٲلمن اندر لیکھی، اگر تِہُنٛد حقوق سلب کرکھ، ہڑپ کرکھ۔ اور بیٛاکھ حقوق، یہِ چھُ اختتام، عزت و وقار سان یہِ لُکن سۭتۍ پیش۔ ان من خیارکم احسنکم اخلاقا، صدق رسول اللہ۔ پوٚز فرمو سردار و نبی مختار علیہ الصلوۃ والسلام، یُس اختیار کوٚر مصطفیٰ۔ اچانک آو مےٚ ذہنس منٛز، بعض اوقات اوترٕ اکھ وار دوٚپُن، حظ، یہِ کیٛازِ تہِ وَنان مختار؟ مختار، مصطفیٰ، مجتبیٰ تہٕ مخلص، یہِ چھُ ہم معنی، کُنُے معنی آسان۔ مختار معنی گوٚو ییٚمِس اختیار آو دِنہٕ۔ مختار گوٚو یُس زَن، who has been chosen، یُس کیٛاہ آو کرنہٕ، یُس چُننہٕ آو، تٔمِس یُس اختیار کوٚر اللہ تعالیٰ، یعنی مصطفیٰ، مجتبیٰ، مختار اور مخلص، یہِ چھُ ہم معنی، مترادفات۔ علی کل حال، بعض اوقات چھِ اَسہِ اندر آسان کانٛہہ غریٖب اِنسان، غریٖب چھُنہ گژھان؟ رسول اللہ صلی اللہ علیہ وسلم فرموو، ساروی کھۄتہٕ چھُ بہتر تۄہہِ منٛز سُہ، ییٚمِس کیٛاہ آسہِ رٕتۍ اخلاق۔ غریٖب اندر چھُ، غریٖب اِنسان چھُ اَسہِ اندر کانٛہہ، یہِ چھُ مٔزوٗرۍ کران، یہِ چھُ دٔسِل کٲم کران، یہِ چھُ کیٛاہ تام، مطلب، غریٖب اِنسان بِچارٕ۔ یہِ چھُنہٕ ضروٗری دٔسِل آسہِ غریٖب، چھان آسہِ غریٖب، چھُنہٕ ضروٗری کینٛہہ۔ البتہ بہٕ چھُس وَنان غریٖب اِنسان آسہِ کانٛہہ۔ تَمہِ پَتہٕ چھُو تُہۍ، بحیثیتِ، یہِ چھُ غریٖب اِنسان، باسے مےٚ مٲلۍ سٕنٛدِ وٲنٛسہِ۔ أمِس ییٚلہِ مےٚ آسہِ نا کَتھ کَرٕنۍ، او، کامہِ ہو، سونہِ ہو، کامہِ ہو، مٔزوٗرا۔ یہِ چھُس بہٕ مولوی، أمِس مٔزوٗرَس مےٚ مٲلۍ سٕنٛدِ وٲنٛسہِ چھُ، یا بٲے سٕنٛدِ وٲنٛسہِ چھُ، یا کُنہِ ساتہٕ ہیٚکہِ ٲسِتھ نیٚچی سٕنٛدِ وٲنٛسہِ تہِ مےٚ۔ یہِ کِتھ پٲٹھۍ، أمِس سۭتۍ کِتھ پٲٹھۍ چھِ أسۍ کَتھ کَران؟ یہِ چھُنہ مٔزوٗر بِچور، مطلب، یہِ چھُ پیوٚمُت اِنسان۔ أمِس کَرٕ بہٕ ہَتہٕ حظ کٔرِتھ کَتھ، ہے، کیٛاہ چھُ کَران، لوٗٹھ آسہِ تیوٗتاہ۔ یعنی یِم چھِ مےٚ اخلاق مےٚ مولوِیَس۔ سبحان اللہ العظیم۔ یِم لُکھ چھِنہ مٔزوٗرَن سۭتۍ، غریٖبَن سۭتۍ استہزا کَران۔ کَمہِ موٗجوٗب؟ مطلب، تۄہہِ آسِوٕ مٔزوٗر اَنُن وَتہِ پٮ۪ٹھ کانٛہہ، ییٚتٮ۪ن اَڈَس منٛز یِم مٔزوٗرۍ آسان چھِ جمع، سٲنۍ اخلاق حظ۔ أسۍ کیٛاہ چھِ تٔمِس اکثر وَنان؟ او، کامہِ کھو؟ سُہ چھُ دَپان، اَہَن حظ، خۄجہِ صٲب، کامہِ بیوٗٹھمُت چھُ مٔزوٗرۍ۔ اچھا، اَمہِ پَتہٕ ییٚلہِ یہِ مٔزوٗر چھُنہ واتان، اوترٕ بہٕ نِکاحَس منٛز تہِ گٔے بیان کَرٕنۍ یِم کَتھٕ۔ اَمہِ پَتہٕ چھُ أمِس یہِ وۄستہٕ تہِ تہٕ خۄجہِ تہِ، اَے کاژٕ تٮ۪مبَر چھُ یہِ، اَتھِ چھُنہٕ یِوان، اَن یوٚتَن یہِ بٔڑ تھٲیِتھ، اَن یہِ سیٚکھ یُکُن یہِ تھٲیِتھ۔ حالانکہِ بہٕ چھُس دَپان، تہٕ یارٕ، بہٕ سیوٚد پٲٹھۍ چھُس کٲم کَران، مگر خۄجَس چھِنہ خۄجگی ہاوٕنۍ۔ وۄستَس تہِ چھانَس دٔسۍ، أمِس چھُنہ پَنُن دَباو ترٛاوُن تہِ، بہٕ چھُس کُس تام بَلاے۔ یہِ چھُکھ دَپان، کَژٕ تٮ۪مبَر، اِنسان چھُ بحیثیتِ موٚزوٗر، کیٛاہ سونٛچان؟ دَپان، یہِ سیٖکہٕ ٹُکرٕ تُلہٕ ہا، أمِس ترٛاوٕ ہا وۄستَس تالہِ ییٚتی پٮ۪ٹھ، کھۄجَس ہٮ۪تھ، دۄنوٕنی گژھِ ہا کُنُے ٹاس رایا گژھٕنۍ۔ مگر یِہِنٛدِ موٚزوٗرۍ تَل چھُس پھٔسِتھ کیٛاہ کَران؟ کیٛازِ؟ ہوٗنۍ سُنٛد حال چھُ مےٚ موٚزوٗرَس کَران حض۔ یہِ چھِ ادب یِمن۔ بیٚیہِ آسہِ دَپان، نہ، یہِ کنٛگوٗ ما چھُے لگٲوِتھ، مےٚ کوٚر نا وضوٗ، کیٛاہ حض چھُے کٔرِتھ؟ دِمو داڑِ ریش پھَش۔ اَمہِ پَتہٕ، او، کَژٕ تٮ۪مبَر چھُ اَنِتھ، یہِ چھِ اخلاق أمِس۔ کَژٕ تٮ۪مبرٕے کَرِ أمِس اللہ سبحانہ وتعالیٰ، اگر یہِ توبہٕ تہٕ نصوح کَرِ رۄب سٕنٛدِ دربارَس اندر۔ اچھا، کینٛہہ کھۄجہِ چھِ تِم تہِ آسان، واللہ تعالیٰ العظیم، کینٛہہ کھۄجہِ حض یِم، مطلب، موٚزوٗرَن موٚزوٗرۍ اَنان۔ ہُتٮ۪ن چھِ آسان وَنٛڈٕ لٔگِتھ، چھُنہ موٚزوٗر ہُتٮ۪ن لٔگِتھ آسان وَنٛڈٕ، ییٚتٮ۪ن تِم بِچٲرۍ صُبحن آسان چھِ پرٛاران اَسہِ نی کانٛہہ موٚزوٗرۍ۔ أڑۍ چھِ وٕچھمٕتۍ تِم تہِ، تِم یِوان گاڑِ منٛز، لینڈ کروزر گٲڑۍ، ماشاء اللہ، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٔمِس کران سلام؟ موٚزوٗرَس۔ ہے، شانن چھُ گۄڈَے ماز پھٕٹان، دَپان، تو کھۄجن کٔر سلام، دَپان چھُس، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ پَتہٕ چھِ کران کھۄجہِ ہَتہٕ حض کٔرِتھ کَتھ۔ واللہ العظیم، اَڑِ حض أڑۍ موٚزوٗرۍ وٕچھان أسۍ، دَپان چھِ، بایا، کامہِ یِیِو حض؟ ہَتہٕ حض کٔرِتھ کران کھۄجہِ۔ دَپان چھِس، اہن حض، کامہِ یِمو خۄجہِ صٲب۔ پَکھ سا، مےٚ حض چھِ سیرِ کھالنہِ کیٛاہ تام تہٕ بہرحال کھٲلۍ۔ اَمہِ پَتہٕ چھِ سکوٗٹر آسہِ یا گاڑِ منٛز چھا کھالان۔ واللہ العظیم، اخلاق أمِس کھۄجہِ سٕنٛدۍ۔ یہِ کیٛاہ چھُ وَنان کُنہِ ساتہٕ؟ اچھا، تُہۍ کَتہِ حض روزان؟ ہَتہٕ حض کٔرِتھ کران کَتھ۔ تُہۍ کَتہِ حض روزان؟ بہٕ حض روزان فلٲنۍ جایہِ۔ یہِ چھُنہ موٚزوٗر آسان بِچور تھتھریومُت، کھۄجَس پٔتۍ کِنۍ چھُ گاڑِ منٛز۔ رۄب کَرٮ۪س تیٖژاہ خٲر، تھٲیزیو اَکہِ وقتہٕ نظر۔ مگر اگر یہِ پۄختہٕ مومِن موحد آسہِ نا، يدخل الفقراء الجنة قبل الأغنياء بنصف يوم۔ فرمو سردارو، غریٖب یِم چھِنہ، غریٖب مومِن، يدخل الفقراء الجنة، غریٖب مومِن گژھن جنتس دٲخل۔ قبل الأغنياء، أمیٖر مومِنن برونٛہہ۔ ہُم تہِ چھِ مومِن، ہُم تہِ چھِ مومِن، مگر یِمو چھُ دُنیاہَس منٛز عٲش عشرت وٕچھمٕتۍ۔ یہِ کینٛژھا دَپان ٲسۍ گوٚژھ آسُن، تہِ چھُ گرِ موٗجوٗد، مگر بیٛاکھ چھُ غریٖب۔ یہِ چھُ بِچارٕ پیوٚمُت ژھیوٚنمُت اِنسان، دۄہَس کران مٔزوٗرۍ۔ اور قبل الأغنياء بنصف يوم، اوٚڑ دۄہ برونٛہٕے گژھن یِم جنتس اندر۔ اوٚڑ دۄہ برونٛہہ کوتاہ آسہِ قیامت؟ 1000 سنة چھُ قیامتُک دۄہ، 1000 ؤری۔ اور 500 وُہٕرۍ یِن یِم غریٖب تُلنہٕ تہٕ یِن کوٚت ترٛاونہٕ؟ جنتس اندر۔ أمیٖر کر یِن ترٛاونہٕ؟ پوٗرٕ 1000 ؤری محشر کِس میدانس اندر بسر کٔرِتھ۔ اچھا، اَمہِ پتہٕ چھِ کھۄجہِ، یہِ چھُ اختتام، کھۄجہِ چھُ اندر وتہِ وتہِ پرٛژھان خٲر پٲٹھۍ چھِ کتھ، ٹھیٖک پٲٹھۍ چھِوا؟ گرِ کُس کُس چھُو؟ عیال کیٛاہ کیٛاہ چھُے؟ پتہٕ دَپان، اَسہِ حض چھِ یِتھ پٲٹھۍ مول بیٚیہِ موج، بیٚیہِ حض چھِ شُرۍ۔ پتہٕ چھُ یہِ کھۄجہِ دَپان، اللہ تعالیٰ کٔرِنو صحتس رٲچھ، اللہ تعالیٰ کٔرِنو برکت، عیالس پننِس چھُو حلال پٲٹھۍ پالان۔ اور سبحان اللہ العظیم، واللہ العظیم، اخلاق، اخلاق۔ 10 چھِنہ بجان، اَسہِ چھِنہ موٚزوٗرن چاے آسان 10 بجہِ چیٚنۍ۔ اَمہِ پتہٕ کیٛاہ کران یہِ کٲم؟ یہِ حض یِوان کیٹٕلۍ ہٮ۪تھ، یہِ بیٚہوان پتھر، ہے ؤلِو سا، ؤلِو سا، تُہۍ چاے چٮ۪مو۔ یہِ بیٚہوان پانہٕ تہِ اَسہِ سۭتۍ پتھر لَسہِ منٛز۔ واریاہ لٹہِ ووٚن تٔمِس کھۄجَس تَس، کھۄجہِ صٲب، تُہۍ بِہِو یِکُن، تَتھ آے یارٕ ہِشی کران، کیٛاہ چھُ کران؟ بیٚہہ سا، بیٚہہ سا اَتٮ۪ن۔ اخلاق حض، اخلاق ہاوان۔ تَمہِ پتہٕ پھِران چاے، پانہٕ تہِ پھِران پیالن منٛز تٔتھۍ چاے تہٕ چٮ۪وان۔ کران اَسہِ سۭتۍ نہ سُہ نارمل کتھا وتھا۔ موٚزوٗرس کیٛاہ چھُ شانن پھٹان؟ خوشی ہُنٛد ماز۔ اَمہِ پتہٕ چھُ بعضے، اوترٕ ووٚن یہِ کتھ، اور اَمہِ پتہٕ چھُ بعضے یہِ کیٛاہ کران؟ أسۍ چھِ بیل چھِنہ تُلان أسۍ کتھ منٛز؟ سیٚکہِ بیل چھِنہ حض تُلٕنۍ، یِم چھِ باٹہِ منٛز کھٔڑِتھ ہیوٚر کھالٕنۍ۔ وۄنۍ چھِ پانٛژھ پانٛژھ شےٚ شےٚ بیل تُلنہِ، مطلب ییٚلہِ صحت منٛد آسہِ تیٚلہِ چھُ زیادَے پہم اِنسان تُلان۔ بعضے چھُ یہِ کھۄجہِ یِوان اخلاقن برونٛہہ کُن، دَپان، ہتہٕ حض گوٚبرا، ہتہٕ حض بایا، ژٕ چھُکھ یِم تُلان شےٚ شےٚ بیل، ژےٚ کمبر پھٹی، اللہ تعالیٰ چھُ۔ ژٕ تُل ژورے ژورے ترٛےٚ ترٛےٚ بیل ترٛاو۔ نہ حض، مےٚ لگن 40 لچھ یتھ مکانس بناونس، بیٚیہِ لگہِ تنس 40,000، 40 لچھ تہٕ 30,000، 20,000۔ وۄنۍ چھے مےٚ چانہِ کلہٕ تہٕ کمرٕ پھاٹراونہٕ سۭتۍ گوٚبرا بناوُن یہِ مکان۔ ترٛاو، ترٛاو ژورے ژورے بیل، ترٛے ترٛے بیل تُل۔ یورٕ کیٛاہ چھُ اِنسان ودان ودان ونان، تٔمِس چھُس کھۄجا لگیا رتہٕ چھِ تہٕ بلاے۔ آز چھُسن گۄڈٕنیُک اِنسان اَتھ شکلہِ وٕچھان یُس کھۄجہِ پٔزۍ پٲٹھۍ چھُ۔ اوٚتانۍ اوسُس نہ بہٕ تُلان شےٚ شےٚ بیل، وۄنۍ تُلہٕ بہٕ ٲٹھ ٲٹھ بیل اِنشاءاللہ۔ ژےٚ لٔگۍ تَرے میون زُو تہِ یَتھ مکانَس بَلاے۔ ژےٚ یُس مےٚ اَکھ عزت تہٕ وقار دیُتُتھ نا دۄہَس، ژےٚ یُتھ مےٚ عزتہٕ سان تُلُتھ نا، آز چھُسن وٕچھان سُہ اخلاق وول اِنسانا برونٛٹھ کَنۍ، ییٚمِس مُتعلق رسوٗلِ پاکو صلی اللہ علیہ وسلم چھُ بیان کوٚرمُت کہِ إن من خياركم أحسنكم أخلاقا۔ پٔزۍ تہِ مولوی أمیٖر کیٛاہ چھُ تۄہہِ، تُہۍ کیٛازِ کٔرِو نہٕ غریٖبَن، کیٛازِ کٔرِو تُہۍ غریٖبَن یہِ ہسا یہِ بے عزتی، کیٛازِ کٔرِو تُہۍ تِمَن بے عزتی؟ یہِ چھِ اخلاق تُہُنٛد۔ وۄنۍ آسہِ گٲڑۍ، غریٖب چھُنہ پَکان، واللہ العظیم، یہِ چھُسو تۄہہِ وَنان بہٕ، مطلب، فعلاً پرٛیکٹِکل یَتھ منٛز یہِ اللہ تعالیٰ ہَن ہوومُت چھُ آسان۔ غریٖب چھُ وَتہِ پَکان، وۄنۍ اگرے کھۄجہِ چھُ پَکان، گٲڑِ چھِ برٛیک دِنہٕ وِزِ ٹٲر گالنہٕ یِوان۔ اَمہِ موٗجوٗب کھۄجہِ صٲب، السلام علیکم، اَصٕل، یہِ چھُ عزت، کٔرِو کھۄجہِ صٲبَس عزت، السلام علیکم ورحمۃ اللہ۔ گاڑِ منٛز چھُ بۄن وۄتھان، تُہۍ چھِو حض ٹھیٖک، صحت چھِ حض ٹھیٖکٕے؟ اَہَن حض، کیٛازِ یہِ حض چھُ اَسہِ مُلُک کھۄجہِ، یہِ حض چھُ اَسہِ مٲلِس میٛٲنِس یار، ٹھیٖک چھُ، ؤسِو بۄن، یہِ چھُ عزت، کینٛہہ چھُنہٕ پَرواے، یہِ چھُ صاحبِ عزت رۄبَن بَنومُت۔ مگر تۄہہِ چھُو محلُک غریٖب اِنسان پَتھر پیوٚمُت محلَس منٛز کُس تام، غریٖب حض غریٖب۔ اَمہِ پَتہٕ چھُو تٔمِس منٛزٕ کران سلام، السلام علیکم ورحمۃ اللہ۔ اگر وۄنۍ تُہۍ گاڑِ منٛز ٲسِو، پَتہٕ ٲسِو بۄن، او، تیٚلہِ چھُ، مطلب، تیٚلہِ پیٚیہِ سُہ وۄزُل شیٖن۔ وۄنۍ ؤتھِو تُہۍ بۄن، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چھُو تُہۍ کٔمِس کرنہِ سلام؟ ہاں؟ پیٚمتِس غریٖبَس۔ یہِ چھُو تۄہہِ وَنان اورٕ، وعلیکم السلام، گوٚبرا، ژےٚ ما گوٚوُے برٛونٛتھ؟ یہِ چھُ أمِس وَنان وعلیکُم پَتہٕ، بلکہِ کُنہِ ساتہٕ وعلیکُم برٛونٛہٕے، گوٚبرا، ژےٚ ما گوٚوُے برٛونٛٹھ لَگہِ ہا؟ مطلب، أمِس چھَنہٕ پَیی مےٚ کُس کَرِ سلام۔ یہِ چھُ أمِس وَنان سیوٚد، ژےٚ ما گوٚوُے برٛونٛٹھ؟ مطلب، ژےٚ ٲسٕے خبر کٔمِس کَرٕنۍ سلام، ژےٚ گوٚوُے شاید مےٚ اوس برٛونٛٹھ، بہٕ چھُسے نہٕ سُہ گوٚبُر کِہیٖنۍ۔ کیٛازِ؟ أمِس چھُ پَے مےٚ کُس کَرِ، مےٚ چھُنہٕ کٲشِرۍ پٲٹھۍ کَران زورٕ کانٛہہ، بہٕ چھُس لیٚکھان تہٕ تھۄکَن ہُنٛد مہراز، مےٚ کَرِ کانٛہہ سلام؟ اَمہِ پَتہٕ چھُ أمِس یہِ وَنان، دَپان چھِس، تَس کیٛاہ چھِ وَنان؟ تُہۍ چھِو حظ ٹھیٖک پٲٹھۍ، صحت چھُو حظ ٹھیٖکٕے؟ نہ حظ، تُہۍ چھِو مےٚ پَنٕنۍ ییٚتٮ۪ن ہمساے، رِشتہٕ دار، وَٹ ایٚوَر کیٛاہ تہِ آسہِ۔ اَمہِ پَتہٕ چھُ أمِس تۄہہِ دِل رَچھان، تُہۍ چھِو حظ ٹھیٖک، ہُہ چھا نیُک گَرِ ٹھیٖک، ہُہ چھا حظ نِچ ٹھیٖک، ہُہ چھا حظ بوبہٕ ٹھیٖک، اے بی الف با تا ثا الی آخرہ۔ یہِ چھُنہ غریٖب سُنٛد، واللہ العظیم، یہِ کیٛاہ چھُ؟ أمِس چھُ گژھان یقیٖن، دَپان، تہٕ یہِ مے کَرُن سلام، یہِ میٛانہِ موٗجوٗب روٗدمُت بۄن، میٛانہِ رۄبا۔ اَمہِ پَتہٕ چھُنہ خٲر پٲٹھۍ مۄکلیو گٔژھِتھ، تہٕ یہِ تہِ نیرِ پنٛنہِ وَتہِ، تُہۍ تہِ نیٖرِو۔ واللہ العظیم۔ یہِ کیٛاہ کَرِ یہِ غریٖب کٲم؟ یہِ تُلہِ اَتھٕ تھوٚد، پَتہٕ ترٛایہِ اَتھٕ بۄنٕے، دَپہِ، یِم گٔے 4 4 8 آنٛچہِ، ییٚتہِ کیٛاہ واتہِ؟ ہلم تُلِتھ پٲٹھۍ دَپہِ، رۄبا، ییٚمۍ رٔچھسَے بہٕ یہِ رٔچھزٮ۪ن، ییٚمۍ رٔچھی میون دِل، ییٚمِس کٔرۍزِ وَتہِ وَتہِ رٲچھ۔ واللہ، آسنو تۄہہِ 10 قدم کَرنٕے، تُہٕنٛدٮ۪ن عرضین آسہِ دستخط کوٚرمُت اللہ سبحانہ و تعالیٰ۔ غریٖب اوس حضرت رسول مختار صلی اللہ علیہ وسلم۔ حالانکہ تِمن آو اختیار دِنہٕ، غُربت رٔٹوا کِنہٕ امیٖری؟ تِمو کیٛاہ ووٚن؟ تِمو دوٚپ، غُربت یا رب، افقر الناس، بل افقر الناس، بلکہِ غریٖبن منٛز تہِ ساروی کھۄتہٕ غریٖب۔ کیٛازِ؟ تِمن ٲس بصیرت تہٕ بصارت، تِم ٲسۍ عقلہِ کُل پیغمبر۔ تِمو کٔر غُربت، تۄہہِ تہِ مےٚ پَزِ نہٕ غُربت رَٹٕنۍ، مطلب، غُربت پسنٛد تہٕ دُعا کَرٕنۍ، اَسہِ بَناو غریٖب، نہ، نہ، نہ۔ کیٛازِ غُربت ہیٚکہِ کُفرَس واتنٲیِتھ، مگر تِم ٲسۍ، ماشاء اللہ، حضرت رسول کریم صلی اللہ علیہ وسلم، تِمو رٔٹ اَمہِ موٗجوٗب غُربت، تِمن اوس نا، مطلب، اللہ تعالیٰ ہن کیٛاہ تھوٚومُت؟ عقلہِ کُل پیغمبر۔ اگرے تِم أمیٖر آسن، تِمن آسن ژورِ سِنہِ، پانٛژِ سِنہِ شامن بتہٕ آسان، اوٗنٹ تہٕ گُرۍ چھِ لٲنن منٛز لٔگِتھ، آنٛگنس اندر، ہُہ گوٚو باغ، ژوٗنٛٹھۍ باغ، نہ، ژوٗنٛٹھۍ کتہِ، کھٔزٕر باغ، ہُہ گوٚو یپٲرۍ دَچھِ باغ، یِم گٔے میٛٲنی رسول، مطلب، رسول پاک صلی اللہ علیہ وسلم آسہِ ہن یِم۔ اَمہِ پتہٕ اگرے أزکِس غریٖبس، مطلب، یجبیارِ کِس أزکِس 1444 ہجری غریٖبس کٲنٛسہِ وَنان نا، آز چھُ ماہِ رمضان چلان، یہِ چھُ بِچارس ریڈس دِوان دَکہٕ، چھُنہ مٔزوٗرۍ ریڈ دِوان حظ، أمِس چھُ وَنان، ہتہٕ حظ، لال ٹوٹھ، ژٕ کیٛازِ دُہٕلۍ کھاو؟ نہ حظ، کیٛاہ گوٚوُے، ژےٚ چھُکھ دُہٕلۍ کھاو روٗدمُت، آز ہے ماہِ رمضان چھُ چلان، رۄبس کھوژ۔ یہِ چھُ اورٕ دَپان، تہٕ حظ بہٕ غریٖب چھُس، ژےٚ چھے نہ پتہ، مان، اَسہِ فاقہٕ بازی لگان گوٚبرا، تہٕ وۄنۍ اگرے بہٕ روزدر روزٕ تہٕ ہٮ۪کہٕ تہٕ یِم نہٕ کِہیٖنۍ، تہٕ یہِ ہسا یہِ مےٚ تیٚلہِ عیالس لگہِ فاقہٕ۔ یہِ چھُنہ ایٚکسکیوٗز دِوان۔ یہِ وَنہِ ہا، فار ایٚگزامپٕل، یہِ دِیہِ ہا ایٚکسکیوٗز یُتھُے۔ پتہٕ ؤنِو تٔمِس، ہتہٕ حظ کیٛاہ چھُکھ کران، وٕچھ رسول پاک سٕنٛز صلی اللہ علیہ وسلم سٕنٛز سیٖرت چھُکھ نا وٕچھان، یا تِہُنٛد چھُکھ نا مثال کے طور پر تِہُنٛد احکامات چھُکھ نا وٕچھان، تِمو کیٛاہ چھُ فرمومُت۔ اگرے نبی آسہِ ہا نا أمیٖر، یہِ کیٛاہ وَنہِ ہا؟ دَپہِ ہا، ہتہٕ حظ کیٛاہ چھُ کران نبی سٕنٛز کَتھٕ؟ سُہ اوس پانہٕ شیٚیہِ سِنۍ کھٮ۪وان شامَن بَتہٕ، تٔمِس اوس ہا پَرا کینٛہہ تہٕ ژٕ چھُکھ مےٚ تٔمۍ سٕنٛز کَتھ کران، اَتہِ کیٛاہ گژھِ ہا؟ یہِ لَگہِ ہا نا پام سردارَس۔ اَوَے اوس رسول کریم صلی اللہ علیہ وسلم نظر کہِ رۄبا، مےٚ تھٲیزِ افقر الناس، غریٖبَن ہُنٛد مطلب زیُٹھ اوس مدیٖنَس منٛز حضرت رسول کریم صلی اللہ علیہ وسلم۔ دۄیہِ ریٚتہِ یِہِنٛدِ گَرِ اوٚگُن آسہِ دَزان، دۄیہِ ریٚتہِ، دۄیہِ ریٚتہِ۔ ترٛیٚیہِ ریٚتہِ، ترٛےٚ ژٔنٛدٕر، زٕ ژٔنٛدٕر ٲسۍ مۄکلان، پَتہٕ ٲسۍ یِہے ہدیتَس پٮ۪ٹھ، ہدیہِ کیٛاہ اوس آسان؟ ژھاوجہِ ہُنٛد دۄد اوس کانٛہہ ہمسایہِ سوزان، بیٚیہِ کھٔزٕر زٕ ژور، یہِ اوس رسول اللہ صلی اللہ علیہ وسلم سُنٛد غذا تہٕ عیالُک غذا آسان۔ افقر الناس۔ اور اَوَے فرموو نبی کریم صلی اللہ علیہ وسلمو کہِ یُس شخص تۄہہِ اندر کُنہِ تہِ مُصیٖبتس آسہِ نا مُبتلا آسان، سُہ ٲسۍزیو کٔمۍ سٕنٛز مُصیٖبت کران یاد؟ حضرت رسول کریم، کیٛازِ دِلاس لگہِ۔ اور مُراد چھُ ایمان والٮ۪و یِہوٚے چھُ اختتام کہِ تقواہس، توحیٖدس سۭتۍ سۭتۍ، عبادتن ہٕنٛدِس مسلن ہٕنٛدِس سۭتۍ سۭتۍ معاملات پۄختہٕ اور پنٕنۍ اخلاق پۄختہٕ، پنٕنۍ زٮ۪و، ادب، عزت، احترام۔ اکھ غریٖب تہٕ غٲر مُسلمان گژھِ وَنُن کہِ نہ حظ، یُس ییٚمۍ سُنٛد یہِ انداز چھُنہ، أتھۍ پتہٕ پتہٕ پکہٕ ہا بہٕ، اور سُہ کٔمۍ سُنٛد انداز آسہِ؟ سُہ دَپٮ۪س، ہے، یہِ چھُے نہٕ میون انداز کینٛہہ، یہِ چھُے میٲنِس سردار نبی مختار صلی اللہ علیہ وسلم سُنٛد اندازٕ، اور دیو سُہ اسلام اندر دٲخل گژھِ۔ اللہ تعالیٰ بنٲیِن اَسہِ امن امان زندگی کٔرِن اللہ تعالیٰ عطا، اور اللہ تعالیٰ دِیِن اَسہِ انتہٲئی، اللہ تعالیٰ تھٲیِن اَسہِ مُتقین اندر، پرہیزگارن اندر، اور ییٚلہِ اللہ تعالیٰ نی ایمان کہِ موتہٕ نِیِن، اور سٲنۍ یِم اولاد پتھ کُن چھِ رۄبا، تِمن کٔرۍزیو ہدایتِ کاملہ عطا۔ اَسہِ تہِ تھٲیزیو ہدایتس پٮ۪ٹھ۔ رۄبا، ییٚلہِ سانٮ۪ن اولادن تہِ موت دِیِو، تِمن تہِ دیٖزیو ایمانُک موت۔ یا رب، رسول کریم علیہ الصلوۃ والسلامن ہُنٛد شفاعت تھٲیزیو مےٚ تہٕ اَسہِ نصیٖبس، سانٮ۪ن والدینن سان۔ رۄبا، یِم اَسہِ مٲلِس تہٕ مٲلۍ سٕنٛدِ رشتہٕ کہِ لنجہِ ہٕنٛدۍ وُنیُک تام تہِ کانٛہہ مردو مستورات گُزرے، مُسلمان اوس، مرنہٕ وِزِ رۄبا تٔمِس کٔرۍزیو رسول اللہ صلی اللہ علیہ وسلم سٕنٛز شفاعت نصیٖبس۔ رۄبا، موج تہٕ ماجہِ ہٕنٛدۍ رشتہٕ وٲلۍ مردو زنو اندرٕ یِم تہِ وُنیُک تام گُزرے، مُسلمان ٲسۍ، رۄبا تِمن کٔرۍزیو رسول اللہ علیہ وسلم ہٕنٛز شفاعت سُفٲرِش نصیٖبس۔ رۄبا، مےٚ تہٕ اَسہِ تہِ تھٲیزیو رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ دستِ مبارک حوضِ کوثرٕچ تریش نصیٖبس۔ تِہنٛزٕے ہمسایہِ گٔری کٔرۍزیو محشر کِس میدانس منٛز تہِ نصیٖبس، اور تِہنٛزٕے ہمسایہِ تہٕ تِہنٛدسٕے رفاقتس تہٕ شفاقتس اندر تھٲیزیو مےٚ تہٕ اَسہِ فردوس الاعلیٰ ہس اندر۔ پنُن دیٖدار کٔرۍزیو نصیٖبس، پنُن دیٖدار کٔرۍزیو نصیٖبس۔ رۄبا، اَسہِ بنٲیزیو مُتقی پرہیزگار۔ رۄبا، ریا کٔرِو اَسہِ نِش دوٗر، کِذب بیٲنی کٔرِو اَسہِ نِش دوٗر۔ رۄبا، حلال خوری بنٲیزیو، حلال خور بنٲیزیو اَسہِ، رزقِ حلال کٔرۍزیو عطا، صدقِ مقال کٔرۍزیو عطا۔ رۄبا، توحیٖدی یوت کٔرۍزیو ہمیشہِ عطا، شرکہٕ نِش بچٲیزیو سٲنۍ ذُریت تہِ، پوٗرٕ کٲشِرۍ لۄکٕٹۍ، پوٗرٕ دُنیہٕکۍ لۄکٕٹۍ کیو بٔڑۍ بنٲیزیو موحدیٖنو اندرٕ اور شرک کٔرِو اَسہِ نِش دوٗر۔ رۄبا، سُنتہٕ مطابق دیٖزیو عبادت کرنُک توفیق، بدعت و خرافات کٔرِو دوٗر۔ اللهم اكفنا بحلالك عن حرامك وأغننا بفضلك عمن سواك. ما قلت صحيحا فمن الله، وما أخطأت فمني ومن الشيطان. والسلام عليكم ورحمة الله وبركاته.